بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم مصطفى محمد الطاهرين المعصومين المظلومين سيما على بقية الله في الأرضين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. قبل از اینکه کہ عرائض یم مناسبت کے کر تو اس خدمت اس مز عرض چونکہ یم یت دوہس پہ یور یوان چھ من چھ پتہ کہ آز چھ اکوہم ماہ رمضان یس روز وفات چھ سرکار آیت اللہ آغا سید مہدی رضوان اللہ تعالی علیہ یم پنہ وقت نفقت مجتہد اس بلکہ مرجع تقلید اس مصلح اس اک عظیم علمی شخصیت اس تو اس خاندان میر شمس الدین عراقی علیہ رحمہ و رضوان خدمت دین کران چھو ات من چھو امس جناب سند اخ بوڑ بار اخ رول یا اس ہیکو یہ ونت کہ یہ خاندان احیا کر بعد از شہادت میر شمس الدین عراقی میر دانیال و باقی ان اولاد اس رحمت اللہ علیہ یہ قتل و غارت یہ شہادت یس یمن خداوند متعالن نصیب اس کرمت اس ام پتہ گو یہ خانواد کم رنگ پہمن حالا یہ ہیکو نو یمو ترو یہ کام مگر کم رنگ پہمن تو ات اس نو زو دت سدت آیت اللہ سرکار آغا سید مہدی علیہ رحمہ و رضوان کی ام گئی نجف تت رود بعضی روایتوں متعلق ستووہن اٹھووہن ورین قصب فیض کورف بڑن بڑن اساتیدن نش بڑن بڑن عالم اسلام کن شخصیتن سید وٹ بھی یم اس بلکہ مرجع تقلید اس تقلید اس امس کران یت کشیر مز اس تم سات مسلمانن پانوین تضاد قتل غارت تو سو ختم کرن خاطر تو اتحاد اک فضا قائم کرن خاطر چھ امس جناب سند اک بوڑ اک رو مختلف کتاب آئی لکھنے بعضین من اجمالن بعضین من تفصیلن بعضی کتاب آئی امی خاطر کہ اس ہسا کرون یہ شخصیت ازکین لکن بروٹ کہنے بیان تاکہ من روزی کہ سن اس ماضی چھو یہ کوتا درخشان چھو اما حق تو انصاف اگر مد نظر تھاو یہ من اجمالی چیزن من اجمالی کتابن من امس جناب سن لکھت چھو تمچ تفصیل لکھن ونکتان کنس یعنی اتکن آز طریق چھو تاریخ لکھنچ کنسی شخصیت سن تس تاریخ چھن ون آیت اللہ سرکار اس پر لکھن آمد کی کہ یت من اک طالب علم یا اک تاریخ طالب علم کان نہج رٹ ہا کن تحقیق طلب گرچہ کہ کامہ آئی کرن واریہ کمی کال گو امی خاندانک
وینکی وقتی ایک بزرگ شخصیت اسچ علامہ آغا سید باقر الموسوی تمو لیش کتاب نفحت النجف شاید نفحت النجف شاید اگر میں اشتباہ لکھ عربی پر تخت کو ترجمہ اردو پر سو کتاب چھ ونکس دم دست اگر اس وچھو جناب آیت اللہ سرکار اس پٹ اخ الگ اخ کتاب گرچہ کہ باقی کتابن من چھ اخ چیپٹر اخ کہ چیزا اخ سو چھ ونکس دم دست حالا سو ہیکو اس یت کن ونکس اس طالب علم دت نظر کرت کہ یہ بنی اس پرائمری سورس اخ یت پٹ اس اطلاعات رٹو مگر ات سورسس پٹھ پتہ تحقیق ضرورت مختلف گوش امس عظیم شخصیت ہند زندگی ہند یم گھن پتہ اصل پٹھ گھنان تحقیقی اسلوبن تحت البتہ یہ کتاب چھ اخ پنہ جائے اہمیت تھوان کہ یہ اس اکس شخص سن اخ شخصیت بروٹ کن تراوان تو تم پتہ یم طالب علم یم محققین تمن خاطر اخ مواد اخ کتاب مز کہ تم ہیکن ات پت پت بروٹ کن پکت نہ کہ نقل کرنا مثلا یہ لیش پت لکھن یہ بھی نہ ہیکن مثلا یہ کہ اتحاد بین المسلمین کشیر مز کت کن کور ام جنابن قائم ام کم اقدام کر تک مز تمک گرچہ کہ سخت چونکہ بعضی مواد آسن فراہم بعضی شفائی یم چیز مہیا گھن آسن تو اس شخصیت نیر بروٹ کن ام سند آز روز وفات تو تہ امچ بالکل پتہ امس جنابس حق چھ بالآخر تبلیغ دین یم سند اس آز شہادت دہ چھ منان یور آم تم سند فرمائش چھ کہ یم کانس بہ اخ حرف ہچنوس تم بنوس بہ عمر پن غلام اتن کتھ یم کنس دین ہچنومت آس یم تبلیغ دین کورمت آس یم اخ عظیم قدم تلمت آس کہ اگر تھی تاریخ کشمیر پریو تک مز اگر تھی تاریخ حسنس مطالعہ کرو تک وچو تھی اخ چپٹر اخ تاراج شیعہ یم سات پانہ ون تضاد گو پتہ اس شی برادری اس تمن سیاسی مفادن تمن پن تم کت کن شین تاراج یم شخصیت آیت اللہ سرکار نجف پٹھ پتہ اخ رسال لکھان گوڈ تحقیق کران کہ کیاز شین ست یہ ورتاؤ گھان تو اس مشترک اخ چیز نوان دپان شین پٹھ سا الزام یم سب صحابہ کران گرچہ کہ شین چھ یہ عقید کہین شین ہند مولا اس شین ہند امام اس سہ منع کر سب کرنش آیت اللہ سرکار اخ رسال لکھان تک رسال ناؤ تھو من اے سب یہ سب مے کور اوتر تیار اگے گئی لان بد دعا بیا گئی سب نا سزا یت کن امیر شامن رائج کور نسبت بے امیر المومنین علیہ السلام قنوتس مز لان کران سب کران خطبس مز امیر المومنین سنز بدگوئی کران خوب یہ فضا اس بنیومت یہ بنیومت اخ بہانہ اخ یمن محب امیر المومنین علیہ الصلاۃ والسلام حالان محب اسم ساری چونکہ مقدسات چھ پن آسان یمن اس اخ برادری اس باسان کہ یم افراد چھ یہ عقید تھوان کہ سب ہسا چھ کرن سہم تو ام جناب لکھ کتاب رسال اخ لکھن کہ سنس دینس مز نسا چھن جائز نا سزا ونن بیس پتہ دپان سہ جریان تک سہ گئی پتہ لکھنؤ کیا سہ کھی تمو تپری چونکہ تہندس مزاجس اس نیان کہین پتہ گو امس خلاف اخ عظیم پروپگنڈا اخ شروع تو یہ پروپگنڈا ووت اوت پہ کہ بڑیو بڑیو علماء لکھ امس خلاف کہ یہ سا چھو بعضی چیز تم یم اللہ ضرورت چنس ون کہ انشاءاللہ اگر کان تحقیق کر سہ ہی ان چیزن پہ وچ کہ یہ سا چھو امام حسین دشمن پہ لان کر ناجائز زانا یہ سا چھو
خون کھین لکٹ بچہ حلال زانا مختلف مختلف چیز حالا پروپگنڈا گو پت یہ گو نجف تائم ووت تو پت گو یہ بار بار ٹھیک تو امس جناب سن حق چھو اس پٹ اخ یہ فضائے اتحاد یہ کرن قائم اتنس ونکس امام بار چھکا بنائی مش پت ملٹ تہ عرض کورمت کی تاریخ پر جو زڈ بل امام بارچ تحت امام بارس کس حال آو کرنے کی اصلا تصور ہی کری ہوں تھی کہ بے کن جائے بنے تو یمو افرادو تت مز سو اتحادی فضا قائم کرنس مز کام کر تہ مچ اخ بوڑ رول آیت اللہ سرکار آوا سید مہدی علی اللہ مقام سو یہند سوہس پہ چونکہ حق چھ ساری سورہ فاتحہ کہیں لٹے سورہ قل ھو اللہ بسم اللہ الرحمن الرحیم الحمد للہ رب العالمین الرحمن الرحیم مالک یوم الدین اياک نعبد واياک نستعین اهدنا الصراط المستقیم صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین بسم اللہ الرحمن الرحیم قل ھو اللہ احد اللہ الصمد لم یلد ولم یولد ولم یکن له کفوا احد بسم اللہ الرحمن الرحیم قل ھو اللہ احد اللہ الصمد لم یلد ولم یولد ولم یکن له کفوا احد بسم اللہ الرحمن الرحیم قل ھو اللہ احد اللہ الصمد بسم اللہ الرحمن الرحیم قل ھو اللہ احد بسم الله الرحمن الرحيم قل هو الله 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 احد اللهم اغفره واشفه مع العلم الطاهرين وارحمه وإيانا عذاب توفيتنا يا رب العالمين برحمتك يا أرحم الراحمين. يم اس پرزنانو يه آيت الله سرکار تم سس كتاب چھاپ کرن چ عقائد اس پر چ فقہ اس پر چ باقی جریانن پر حالات ضروری شن وين يتنس چونكه روز درد چ انسانس آسان پنی حالت خراب گمت وی اگر بہت تھی بیاک دج گاندر ون تم سی گو تہ البتہ یہ ونو تک مے پتہ دلیل رٹن یعنی کی کت نی رٹن دلیل ضرورت چھ ان شاء اللہ یہ تحقیق کر تم وات یہ دو فرزندو مز آیت اللہ سید یوسف یمیل پتی قدم تل کہ پرزنانو یہ عظیم شخصیت کیا اس تم سن کتاب گئی چھاپ تک مز نمائند مشقی ترجم تک مز رسال مطفعۃ الحرقا منقصۃ الغرقا تک مز مختلف کتاب بازرس مز پہ آئے تہند علوی درجات خاطر بانی یم امام بار ام سند علوی درجات خاطر تہ سارن ہند اسلاف خدائن پنس جوارس کن نمت تہند علوے درجات خاطر بلند صلوات واریہ بیمار التماس یت امام بارس مز آسان واریہ روحی جسمی بیمار آج روز شہادت امیر المومنین علیہ الصلاۃ والسلام سو مظلومیت امیر المومنین انو وسیل سو مظلومیت اہل بیت امیر المومنین انو وسیل اس گرب بیمار عزیز اخ مے پوتر بوئے یمن آج صبح اس بینت تم علیل بیمار تہند شفایبی خاطر تو تہ سارے ہند بیمار تہند شفایبی خاطر اخ بلند سلوا روز قدس اس اخ عقلی فرض اس پہ چھ ات بارہ عرض کور کہ روز قدس گرچہ کہ قدس کے ناؤ سے کڑنے مگر یہ پریت اکس مظلومس حمایت کر وصیت امیر المومنین مد نظر تھت کہ فرمون پنن اولادن اخ اکس نش روزو بے خبر تمام مسلمان
tamam muhibban olun, akıllı kişi nişan olunu bekhabar ki amar bil maruf ve nahi anil munkar olunu kara. Yi fariz de yi vasiyet pahalı kıyatını şu prat mahi mübarek Ramazan ismaz. Akhri cumayı ve manavını yomi kuts. At duhas şu ehmiyet var ya, at duhas şu azamat var ya. Yaha kod ez gari kutha namaz banayit. Ki ama iç kalas batı yalı şu, iç kalas mahol sazgar şu. İç kalas hakan espezi etken ictimanımın şirket. Yos asan akhri cuma hala, çünkü yak mahi mübarek Ramazan asma için pata iş no cuma yi. So asya akhri cuma kya asya. Liza yaşı alemi sat hasbet pat gasan. Elan ki yi cumye roze kudus kar yi manavun. Yos yok elan kormut paghuk cuma. Yus paga cuma şu yi manavunu be unvani yevmul kudus. Prat jayşı asan. Khuda di insani tofiq yi ibadet karnic. Ta emik tamam savab kirin. Khuda ata İmam Khomeini Rizvanullah Ta'ala alayhis tem sin darjat kirin bulan tem samuj dard islam kya shi rozdar kirin khab ghaflat mas dab nakhna ek lad chuta hai yim roz basit mazluman nisbat panin izhar yak jahdi kar prat kun jay sha sa shirkat gas kar asl pad gas shirkat kar asti ch panne bazat hisabit karan So as paga inshallah namaz-e zuhran pat itkain prathvari asan chu chok bethi hotan panne tor tariq izhar-e baraat az dushmanan-e islam izhar-e yakjahti az musalman ba musalmana inshallah takmaz yilt takmaz kariu shirk am pacho bya khak marahan chunki eidi eidas se chu fitr te itkain system as chu ki inshallah paga asan یمن علاقن ہند ریپرزنٹیٹیو چھ تم یور تم رٹن پگہ یم رسید یم چھ آسان یت کن ذمہ دار افراد نش تو عید یلی گچھ یعنی عید ہند اعلان گچھ گوڈنتھی نہ کین یلی عید ہند اعلان گچھ یم تمن دیوان چھ تم کرن تمن سو فطر پیش تم دن تمن تخت متعلق اور رسید یہ گچھ پگہ انشاءاللہ یم دو عید گچھ نہ اگر بھی چند رسپٹ وہ تو دل چھو بات ہے کیا چھ محمد وعلى محمد وعجل یک صلوات سے دن بھی بیان خرق تذکر وائرہ لٹکور عرض علماء دیش فرماوان یہ لیے پیغمبر سننا ہوئی پیغمبر سننا نامے پیغمبر اکرم صلی اللہ علیہ وسلم ام ساتھ صلوات پر چاہے سو بانگ مزید چاہے سو کنت طریق اگر نہ کریو ظلم چھو کرا پیغمبر صلی اللہ علیہ وسلم اس میں وارے لیٹے تھوڑ نو حالا پچھ کسا یہ مشتی مثلا بانگ چھا سا پران اس چھا سا پنین ہر ساتن سا یہ جو تھاما یا دیلی بانگ پرے تو کت نس کے سو تو اس تادہ سو تو دکان اس پٹھو سو تو کچھ سو صلوات بیچے سوزی یہ صلوات یوں پکا بکار کہتے روزے قیام روایت چھ کہ انسان تمام اعمال تراون پتہ یل گنہان پوتر بون گژھ پتہ دپان وچھو ام چھ صلوات سوز پتہ یل صلوات تراون یم اعمال نیک آسن تمی پوتر گژھ بون گنہان پوتر گژھ یہ اشو ضروری صلی اللہ محمد سانن مجلسن زینت چھ یہ ہے صلوات اسہ پنن طور طریقہ صلوات دی تو خدا تھین اسہ صلوات پرن والن منز شامل آمین پڑھو پڑھو محمد قول محمد او شی مولا صلوا اللهم صل على محمد وعلى ال محمد وعجل فرج سوتی اجو پرانی وعجل اشتہی اشو اصلا اسی وظیفہ چونکہ اس چھ منتظر امام زمان سوز یہ کہتے ہیں زی بیٹھ پرات سات آسو صلوات سوزو خدایا تم سن دیمی سے اس پراران چھ تم سن دی ظہور اس مذکر تانچیل آت گیسنے کہ اللہم صلی اللہ محمد و آل محمد و عجل فرجم علا وہ قصر تھاو پیتی اس آیت اللہ اللہم امینی فرماوان خوب آل چھ
دوہ امیر المومنین علیہ الصلوۃ والسلام سے بعضی علماء یہ خطاب دیوان کی ہسا چھ مظلوم اول یس ذہن چھ امیر المومنین علیہ الصلوۃ والسلام خیبر شہر دلاور جنگاور یس زرہ لاگان اس تخت اس پشتس پہ آسان کہین دپان اس یا علی دو طرفو کیا چھ لاگان دپان بہ دشمنس پشت ہاں کہ بہ یل پک بہ سن سہ تارومار کر برو کن پکا رات تہ کورم عرض کہ شناخت امیر المؤمنین علیہ الصلاۃ والسلام جنگن منز اسی کہ اگر کان اشتباہ گژھا کس کہ یس یہ جنگ لڑان چھ اس یہ شمشیر وایان چھ اس یہ دشمنن تارومار کران چھ یہ کس چھ یہ علی مرتضی علیہ السلام کن بدل کان تت دپان تمام لشکر گھو جمع سہ کرو حمل امس اکس نفرس پہ اگر یہ چول علی چھن اگر یہ اتی رود یہ علی مرتضی تو یہ اس امیر المومنین سن سیرت امیر المومنین اگر تمام دشمن اکوٹ یہاں تم اس پن جائے ہلان کی یہ اس ذہن یہ صحیح یہ شک کی یم فضیلت رسول اکرم صلی اللہ علیہ وآلہ وسلم بیان کران چھ نسبت پہ امیر المومنین حق چھ منزلت ہارون چھس دیوان باب العلم چھس ونان نفس رسول اکرم صلی اللہ علیہ وآلہ وسلم چھ فرماوان سا ان خود کہ یا علی چھ پرزنو کھی نکرس جز خدا انتبہ یعنی انسانس چھن یہ وقتی یہ کیپیسٹی کی سہ ہیکہ شناخت امیر المؤمنین دعویٰ کرتھ خدا پرزنو ثے تہ مے بہ پرزنوس خدائن تہ ثے ثہ پرزنوس مے تہ خدا یمس ییژہ عظمت آسہ یس مجسمہ اسلام آسہ اس مجسمہ حق آس یپر علی چھو تپری چھو حق تہ یم تمام چیز چھ سانین ذہنن مز بہترین پٹ بیٹ حق چھ یی حق چھ یی کہ اگر کانہہ ون کہ تہ ہیکو اس ونت امیر المومنین کس اس ہیکو تمس ونت ثہ کرن کل اسلام کل ایمان تصور اکھ انسان یس سہ انسان چھ سوئی چھ علی عبادت امیر المومنین پرت کانہہ چیز چھ یوان تم سند عبادت چاہے شمشیر وائے چاہے روزہ دار چاہے نماز پڑھ چاہے وج دی کانہہ تہ چیز کانہہ تہ چیزا یس تہ تصور کرو کہ یہ چھ عبادت امیر المومنین علیہ الصلاۃ والسلام سہ انجام دیوان بعد از پیغمبر بہترین تہ با فضیلت ترین انسان روی زمینس پٹھ یس چھ سہ چھ علی ابن ابی اس پز شکر گزار روزن خدا وند متعال سن کہ اس گنڈ مت امیر المومنین اس یوتا تہ شکر کرو تیوتا چھ کم کہ اس نسبت امیر المومنین و اس کت چھ سہ دم کت مگر اس یمس ست نسبت چھ سہ اعلیٰ اگر یہ نسبت اس دو خود دو محکم کرو تو انشاءاللہ یوت امیر المومنین گژھے اس ساری آسو تمس پت پت ضرورت کیا چھ یہ نسبت گژھے محکم گژھے کہ پگہ یل روز قیامت میزان کس علی علیہ السلام پگہ یل صراط المستقیم اس کو اس تارن چھ جواز کمس چھ امیر المومنین ہاؤز کوثرس پہ چائے کس امیر المومنین و اس اگر زندگی تتھے کن کرو یتھ کن امیر المومنین علیہ الصلاۃ والسلام یژان چھ یتھ کن تم سندین شین ہن زندگی چھ اگر اس تتھے کن کرو اس گسو یمن مرحلن منز آرام سان عبور کرت انشاءاللہ چھ میزانس منز گس سون حساب آسان ہاؤز کوثرس پہ وات اس نش
تریش داما تو یس بوڑ مرحل چھو صراط ات حقوات ترت کن نا انشاءاللہ چونکہ علی سن محب چھو چونکہ علی سن شی چھو تم سند فرمان سوئی تم سند اجازت سوئی ہیکو پگا اسی صراط قل صراط دے پار تو قدرتی کتا چھو یس یم سن محب آس یمس یم سن محبت آس یت محبوب آس تچ یہ عاشق تہ اگر اس عاشق امیر المومنین چھ انشاءاللہ پگا روز قیامت امیر المومنین چھ جنتس مز خوب اس عاشق اس کا تراون جہان مز یہ نا انصافی کہ اس دپان یمس وچھنس یمس سی بہنس صحبت کرنس تہ زندگی تمنا کریو آز تھون آج چھ ملاقات تہ مگر سہ تھون الگ تھی تھو یہ نا ضرورت کیا معرفت امیر ال یہ چھم کورمت عرض یم جذبات اچھم گسن دو خود چر گسن مگر یم جذبات گسن معرفت اس پر اس معرفت حالا امیر المومنین سن زندگی چھ پیچیدہ واریہ پیچیدہ اسو ذہن اس من چھ بازی جان چھن سو امیر المومنین اس ذہنس من چیز نسبت بہ امیر المومنین بازی جان چھی نہ تم مگر چونکہ اس چھن معرفت لذا چھن اس ہیکان اصل پاٹھ فہم کرت کہین تو اگر تھی تاریخ امیر المومنین علیہ الصلوۃ والسلام پڑھو مے چھ یقین تیت سوال گسنو تہ ذہنس من تیت سوال انو تہ ذہنس من کہ تہ چھو پتہ ساعت ہا مطالعہ کرن تمن سوالن جواب رٹن سوال چونکہ یہ دعویٰ کران ہسا امیر المومنین سن شی تو آج یت زمانس من یت مکانس من تم افراد یم یقین تو اعتقاد تھوان سون امام چھو بعد از پیغمبر علی ابن ابی طالب اس محکم وین اگر نسبت میں امیر المومنین کو سے سوال آ سکے مسل صحیح چھا کا ترو فکر اس یت نزبیت اخ جماعت سارے دعویٰ کہ اس ہسا محب امیر آج امیر المومنین سن دو اس آمت پن حاضری دن یتنس اگر اس آئے انشاء اللہ یہ لگ اس پگہ یہ دہ لگ بکار یم سات اس کل پخر تراؤ یم سات اس قبر من والن یہ دہ لگ پگہ تتنس بکار اس آمت ون امیر المومنین کہ اس ٹھن ترم نکھ اسے ترومت وی بیاکھ اخ نفرا سہ وچ یہ افراد بہت ان ووت صبح پہ بہت رات تھی مرسی پران واز بوزان کیا تان یہ شخص یم سندس نسبت مز یہ بہت یہ کس یا امس متعلق اگر کھانا سوال آس پرسن کمن اس کتن سوالن ہند جواب پھ جائے چلان نہرے یت پھ جائے چلان من کا پتہ یاچ کی بالآخر جواب د اس ورائے کہ میں عرض کر کہ علماء فرماوان عالم اسلام مظلوم ترین فرد اس سہ علی ابن ابی مظلوم ترین فرد یل کہ سانس ذہنس من امیر المومنین مظلوم بنن یہ اس شٹپان یہ اس پرتھ سات حقیقت بعضی تمہ یہ سوال تلن تو تم جواب
ژھانڈُن یِم سوال کُنہِ جایہِ کانٛہہ ؤنۍ تَن یا مہ ؤنۍ تَن پانَے چھِ تُلان تِم کَم چھِ تِم چھِ اَمے مکتبٕکۍ شٲگِرد حالا اَکھ اِجمٲلی اَکھ کَرو تفصیٖل کَرو نہٕ یَتھ کینٛہہ اِجمٲلی کَرو مثلاً سوال چھُ اَکھ یہِ کہِ تُہۍ ؤنِو سا امیٖر المومنین سٕنٛز خلافت خلافت ظٲہری یہِ ٲسا مخفیانہٕ کِنہٕ یہِ ٲس علنی بین الفاظن منٛز ییٚلہِ ہسا امیٖر المومنین علیہ الصلوۃ والسلام بعنوانہِ خلیفہٕ مسلمانو انتخاب کوٚر یہِ کوٚرکھا کُنہِ کُٹھِس منٛز یہِ کوٚرہا مثلاً اَکہِ محلہٕ کیو زِٹھو یہِ کوٚرہا فقط أکۍ ہَتہٕ نفرن کِنہٕ مسلمان گٔے اکثر جمع تِمو کٔر رغبت تِمو کٔر گُزٲرِش تِمو کٔر مِنت امیٖر المومنین علیہ الصلوۃ والسلامس کہِ یہِ خلافت کر ژٕ قبوٗل ییٚلہِ أسۍ تاریخس پٮ۪ٹھ نظر چھِ تھاوان أسۍ وٕچھان ییٚمہِ ساتہٕ بلوٕ گوٚو مدیٖنس منٛز خلیفہ سوم آو قتل کرنہٕ امہِ پتہٕ ٲسۍ اتہِ مختلف علاقن ہٕنٛدۍ لُکھ ٲسۍ مصرٕکۍ ٲسۍ کوفٕکۍ ٲسۍ مدیٖنٕکۍ ٲسۍ باقین جاین ہٕنٛدۍ ٲسۍ اصحابِ برجستے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہِ ٲسۍ اشرے مبشرہ تہِ تِمو منٛز تہِ ٲسۍ أڑۍ بٔڑۍ بٔڑۍ اصحاب ٲسۍ یِمو کوٚر ساروِیو منتخب علی مرتضیٰ علیہ السلام بعنوانہِ خلیفہ امیٖر المومنین چھُنہٕ قبوٗل کران امیٖر المومنین چھُ وَنان میانہِ خٲطرٕ چھُ بہتر یِتھ کٔنۍ بہٕ وٕنیُک تام یِتھ کٔنۍ بہٕ وٕنیُک تام یِتھ کٔنۍ بہٕ وٕنیُک تام تۄہہِ وزیٖر اوسو بہٕ روزٕ ییٚمہِ پتہٕ تہِ وزیٖر مےٚ چھُنہٕ امیٖر بننُک شوق کِہیٖنۍ تُہۍ وٕچھُن بدل کانٛہہ رٔٹِوُن بدل کانٛہہ مےٚ یہِ پِلہِ تٔمِس مدد کرنس عالمِ اسلامٕکۍ مسٲیِل حل کرنس علی چھُ حٲضِر تِتھٕے کٔنۍ یِتھ کٔنۍ 15 ؤرۍین اوس مےٚ چھُنہٕ کٕہٕنۍ مسلہٕ مگر بہٕ بنہٕ تۄہہِ امیٖر بہٕ چھُس نہٕ یہِ قبوٗل کران اما ییٚمہِ ساتہٕ حُجت تمام گٔے ییٚمہِ ساتہٕ تمام تِم چیٖز برونٛٹھ کَنۍ آیہِ امیٖر المومنین علیہ الصلوۃ والسلامس امیٖر المومنین کٔر خلافت قبوٗل استقبال گوٚو پرٛٮ۪تھ طرفہٕ امیٖر المومنین بنیو خلیف پرٛٮ۪تھ طرفہٕ بیعت گٔے پرٛٮ۪تھ طرفہٕ وۄنۍ سوال کیٛاہ چھُ سوال چھُ یہِ کہِ منٛزٕ گوٚو کَمٕے کال کَمٕے کال گوٚو علی روٗد تَنہا زیادٕ کال گوٚو نہٕ چوٗنٛکہِ امیٖر المومنین سٕنٛز حکوٗمت کۭژاہ چھِ 4 ؤری تہٕ 10 رٮ۪تھ أڑۍ وَنان 5 یہِ چھُنہٕ تیوٗت بوٚڑ زمانہ خُلفایہِ قبلی یِم چھِ تِمن چھِ جان آسان 10 ؤری تہِ چھِ 1 ؤری تہِ چھِ یِم چھِ 5 ؤری تہٕ یِم 5 ؤری تہِ کَم چھِ جنگِ جمل چھُ جنگِ صفین چھُ جنگِ نہروان چھُ غارات چھُ کوف کٮ۪ن ہِنٛز بے وفٲیی چھِ یہِ چھِ کَمسٕے کالَس منٛز یہِ سِنیریو چینٛج گژھان کہِ امیٖر المومنینَس چھِ بیعت یِوان کرنہٕ کَمٕے کال چھُ امیٖر المومنین تنہٲیی ہِنٛز صدا دِوان جمل چھُ گژھان امیٖر المومنین چھُ تشریٖف تھٲیِتھ مدیٖنَس منٛز دارالحکوٗمت چھِ مدیٖنہٕ ییٚلہِ خبر چھَس یِوان کہِ بصراہَس منٛز گٔے جمع مُسلمان اصحابِ رسول خۄدا صلی اللہ علیہ وآلہ وسلم دوس چٲنۍ یِم راتھ ژےٚ سۭتۍ ٲسۍ یِم گٔے جمع یِمو لوگ غارت کَرُن یِمن چھُ حملہٕ کَرُن تہٕ چٲنۍ حکوٗمت چھَکھ گِراوٕنۍ ییٚتہِ یہِ حکوٗمت کران چھُ ییٚتہِ امیٖر المومنین علیہ الصلوۃ والسلام دارالحکوٗمت بناوان چھُ أمِس چھِ کٔژ تانۍ 100 نفر نیران سۭتۍ یَتھ مدیٖنَس منٛز کینٛہہ کال برونٛٹھ ساسن منٛز لُکھ آے تہٕ امیٖر المومنینَس کٔرٕکھ بیعت آز چھُ امیٖر المومنینَس یہِ حکوٗمت بچاوٕنۍ مگر لُکھ چھُس نہٕ سۭتۍ نیران کِہیٖنۍ پَتہٕ چھُ سوزان کوفہٕ اِمام حسن مُجتبیٰ علیہ السلامَس پَتہٕ چھِ تِم یِوان کٔژ تانۍ 1000 نفر ہٮ۪تھ چھُ گژھان جنگِ جمل تہٕ امیٖر المومنین چھُ مجبوٗر گژھان مدیٖنہٕ ترٛاونَس تہٕ کوفَس منٛز جاے رَٹنَس اَتھ چھُنہٕ کٕہٕنۍ وقت حظ کیٛازِ ترٛووُکھ کُنُے زوٚن أسۍ آے آز چھُ اَکُے أسۍ آے سٲری امیٖر المومنین سٕنٛدِ ویرِ پیٖٹھۍ أسۍ دۄہَس رَٹہون کِنہٕ پَگاہ تہِ آسہِ کِنہٕ پَگاہ ترٛاوہون کیٛازِ اَکھ
zulma yus emir al muminin aleyhissalatu vesselam uzgu sugo yiki varya varya let avya bi takrar kan ki jazbatan mazay sari emir al muminin az brun brot kan ay da pas avya sani garman sani chay hazır mariyan saat emir al muminin az zorat öz tam saat avna tam saat rutsu mazlum پتہ بوٹ فریاد دِوان آسمانس کُن نظر کران اس ات فریاد دِوان چہس مز سر مبارک تراؤن اس ات فریاد دِوان بیابانن مز اس ات فریاد دِوان در حالانکہ خلیف اس خلیف سوال چھ گسا ہے یہ کیا دلیل ہے قصوروار چھا امیر المومنین علیہ الصلوۃ والسلام کن قصوروار چھ لک لکو من چھا قصوروار عوام کن مقصر چھ خواص اصلا یہ تو ذہن یا بنو کہ امیر المومنین علیہ الصلوۃ والسلام سے جو مظلوم یا خطر وہ کون ہے اصلا یہ چپوز یہ چپوز اگر یہ چھو خود امیر المومنین کیا چھو تو یہ کا چھو ان کا انانت چسپاوان چھو تو امیر المومنین نا خلیف ہو اس مسلمان ہو اسے سوری ہو اسے سوئی شیط ساس نفر ہے دراؤ سفین بہ ساس نفر ہے دراؤ جمل خوب ساس بود نفر ہے دراؤ نہروان لڑنے ایک سی دوست مستحرمان کرن سانی ہم پت کیا کرنے من یہ تیونا چھوئی مظلوم چھوئی درو آیا توہی نچھا کا سندہ توہی نچھا کا کلاما یس خود امیر المومنین آس ونان یم دی کک ونان حالا بکر کیس چیز عرض التماس چھو توہی سانی بوزیو غلط ہے جو بون کون پنس پانس کر جو نہ یہ نہ اس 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 نے حج البلاغہ پران چھو ایم تم خطبات امیر المومنین علیہ الصلوۃ والسلام تے پران چھو ایم تی نام تخمس پران چھو ایم تی کلمات اختصار تخمس پران چھو تم چھن از کوف کین کی خطر یہ خطب چھن امیر المومنین کوف کین لکن دیوان کی تی اس تم سا از کمن چھ دیوان یہ سی کتاب کھولان چھو علی علیہ السلام چھ مخاطب تمس امچ پانس نظر کرن یہ امیر المومنین اگرس فرماوان چھو اگر لکن ہن تم چیز ونان چھو یم سی تم سن دل نازنین مجروح گو اگر مے منس تم اچ می ونان اچ می ونان کیا کلام چھو خود از امیر المومنین علیہ السلام یس امیر المومنین فرماوان چونکہ مے سۭتۍ کیاہ آو پیش بہٕ آس سۄ حکومت قٲیم کرنہٕ خٲطرٕ یتھ منٛز انسانس عروج میلہِ یتھ منٛز انسانس تقامل میلہِ تہٕ بعد از پیغمبر حقیقتن یِم پانٛژھ ؤری یُس حکوٗمت انسٲنی ویلیوزن پٮ۪ٹھ انسٲنی اقدارن پٮ۪ٹھ قٲیم گٔے یِژھ حکوٗمت گٔے نہٕ امہِ پتہٕ قٲیِم کینٛہہ ولو چھِ کمٕے ٲس ژۄن ساڑن ژۄن یا پانٛژن ؤری مگر یُس انسانس عروج دِنہٕ خٲطرٕ اتھ منٛز پروگرام ٲسۍ تِم ٲسۍ نہٕ باقین حکوٗمتن منٛز کِہیٖنۍ یِم امِکۍ اہداف ٲسۍ تِم ٲسۍ انسٲنی اہداف مگر یہِ حکوٗمت چلے نہٕ کِہیٖنۍ یہِ حکوٗمت چلے نہٕ اکھ سخت ترین سوال اکھ کوٚر اسہِ اُستادن پٔتمہِ لٹہِ ییٚلہِ بہٕ ایران اوسُس سخ مےٚ باسیو ساروی کھۄتہٕ سخ چوٗنٛکہِ جواب اوسُم نہٕ کِہیٖنۍ کلاس منٛز ٲسۍ دوٚپُن تُہۍ ؤنِو علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز حکوٗمت یۄس چھِ یہِ چھا حکوٗمت سۄ یۄس أسۍ ہٮ۪کو کٔرِتھ وٕنکٮ۪س ہیٚکہِ لاگو گٔژھِتھ کِنہٕ یہِ چھِ سۄ ذہنن منٛز یۄس حکوٗمت یعنی یہِ ہیٚکہِ نہٕ وۄنۍ محقق گٔژھِتھ کِہیٖنۍ ییٚلہِ کہِ آرزوٗ سارنٕے چھِ کہِ امام زمان اجل اللہ تعالیٰ فرجہ شریٖف انن تشریٖف تِم کرن حکوٗمت قٲیِم حکوٗمت علوی تہٕ أسۍ یِم مُنتظر چھِ أسۍ چھِ تَتھ حکوٗمت خٲطرٕ آمادگی کَران اُستادَن فرمو تُہۍ ؤنِو یہِ گژھِ ہا زانٛہہ قٲیِم تۄہہِ چھُو باسان ییٚلہِ نہٕ تَمہِ وقتہٕ کیو لُکو ہیٚکہِ قٲیِم کٔرِتھ تُہۍ کِتھ کٔنۍ کٔرِو قٲیِم حالان یہِ اوس اَکھ موضوٗع تحقیٖقُک اَکھ مگر سوال اوس خطرناک کہِ پٔزۍ پٲٹھۍ أسۍ اگر لول بَران چھِ امیٖر المومنین علیہ الصلوۃ والسلام أمۍ چہِ حکوٗمت یہِ ما چھِ تِژھ حکوٗمتہ یہِ گژھی نہٕ زانٛہہ قٲیِم قٲیِم نہ گژھنَس چھُ وجہ یہِ کہِ چوٗنٛکہِ یِم قٲیِم یَژھان کَرٕنۍ چھِ تِمَن چھَنہٕ شِناخت کِہیٖنۍ تِمَن چھَنہٕ معرفت کِہیٖنۍ امیٖر المومنین چھُ اَسہِ نِش یَژھان اَسہِ نِش حالا بہٕ کَرٕ نہٕ یہِ قوف کٮ۪ن پٮ۪ٹھ
iki. Ya əsliş yatan ki, suç üstünü yaran? Kihin. Yatan kəh ki? Emir Al-Mu'minin ki farmağa bolsuz, bu çüz yatan, tozi yeri isid. Qarbı adalatı kis bütüs pek. Yas qarıd pəmiz ki, sakarı tozi yeri isid saaf. Yas adalat xatam gəmiz ki, su anan vapas. Yim inhiraf gəmiz ki, tozi yeri isid, ha bütüman haqıc vaq. Magar hay ha. Dokulur. Tu çoğunu dit ki. Bu çöz yatsan dadan davah karun. Emir al-Mu'minin farmaman. İşi vedah emir al-Mu'min. İşi dardı emir al-Mu'minin. Bu çöz yatsan dadan davah karun. Tu hindi yarısın. Tu çoğum ettim. Yem ya dünyasımız dağıçı, bu çöz yasa yemen dağıdan dağa karın, tuğundi sığır. Uridu udavi bikum ve antum dağı. Mar tuhi baneyum yon doğudu. Bu çöz yasa tuhi geçiyum marham baney. Mar baraks emir al-muminesin dağı tültim tülüta. Sakhtarin, yani ince tüm veda, yemne asiyen ağam insanın fikri taran, اچھو تران فرق نازنینوک ضرب فکر اچھو تران فکر کتیا ضرب ترائیک امیس امامس دل نازنینوز یہ دل کتی لائٹ اوز خون ہارا یہ چشم کتی لائٹ اوز خون ہارا کہ امامس اوز اک بڑ کام کاری نظر اوزس پنین شین پر دبنک بکرہ تونج سی دوا بشریت اس مار توی بنین دوئی مچھو اس نے پلان پانس تے علاج کرنس کہیں بو گوس تمن مز مبتلا تمن مز مو گوس مبتلا لا یوتی تم چھن اطاعت کران یت اوتر کرم عرض کے دعا کرن دپن میں وش خواب اس مز رسول خدا صلی اللہ علیہ والہ وسلم تم اس کرم شکایت مس یا رسول چن امتن رنجنو پیغمبرن فرمو یا علی بد دعا کر دعا امیر المومن کر دعا کہ خدایا یمن مذہب گرفتار کرتھس میں دکھ ان خود بہتر یمن دی بدتر نفر کر امیر المومن سن دعا چھو قبول یہ ایک نک رد گچھت کہ اگر اس دود بنو نعوذ باللہ امیر المومنین اس امیر المومن اس دن بدل کان خدا وانی متعال دی امیر المومنین اس بدل تیم محب یم دوا کرن زخمان امیر المؤمنین اسکری مبتلا تمن بلائن منز یتن بقول بوڑ آگ صوب آسمان اسنا پلن نر زمین اسنا پلن بکرہز مبتلا گوست تمن منز یمن اطاعت کران چھم کہیں توہی اس نظر چھو کسان کوف اس کن علی چھو ممبر اس خسان امیر المومنین علیہ السلام چھو خطب پران تو مسجد چھو آسان بریت بچھو سفین نیران تو شیط ساس نفر ہے چھو سک پکان بیا پر گاس جنگ کرن افراد چھو سوچ اوکن وزیون اوکن وزیون ان کوف کین لکن کونی کسرت کن اوکن وزیون لا غنا فی کسرت عدد کن بگو اسن بے نیاز تونجو عددو سو کہ تو اس عمرات دا آز بنے یوں تو ہاتھ ہمو چیزوں کو رسنو بینی آز مسئلہ کیا چھوتا ہے قلت اجتماع قلوب کو تو ان دل چھنے اکھ کے سوئے تو چھو اکھ کے چٹ نسبے میں انہیں نمازر من چھوتے ہی وہاں میں انہیں خطبن چھوتے ہی بوزان نبر کن چھوتے ہی یہ تصور دیوان کے اچھ سوری یک وڈ یل کہ تو ان دل چھنے اکھ کے سوئے لے مئے تہذ کثرت کرن میں کہیں شیت ساس باہ ساس لچھ یہ کرنے میں آن دادن دوا کہ لوکان علی بعدد اہل بدر کاش میں آسان بدر اکتما اتنا حد تروان امام حسین علیہ الصلوۃ والسلام چھ فریاد دیوان مچھن اصحاب زیادہ کہیں اس لیے دعا چھ پران
پتہ چھِ أسۍ خۄدایَس شِکوٕ کَران کہِ پَروَردِگارا أسۍ چھِ ژےٚ شِکایت کَران شِکوٕ کَران چوٗنٛکہِ أسۍ چھِ عددَن منٛز کَم, سٲنۍ تعداد چھِ کَم, سٲنۍ دُشمَن چھِ تعدادَن سۭتۍ. أمیٖر المومنیٖن کیٛاہ فرماوان؟ دوٚپُن مےٚ چھَنہٕ تُہٕنٛز تعداد ضوٚرَتھ, مےٚ اگر بدرٕکۍ 333 نَفر آسان بہٕ کَرٕ ہا سارے کامہِ. تُہۍ سَمییِو واریاہ مگر تُہۍ چھُو زَن الگ الگ, تۄہہِ چھُو نہٕ پانہٕ ؤنۍ رَلان کِہیٖنۍ. یہِ کثرت ٲسِتھ, باوجوٗد یہِ کثرت ٲسِتھ, أمیٖر المومنیٖن فرماوان بہٕ چھُس یَتھ کثرتَس منٛز کُنُے زوٚن, مےٚ چھُنہٕ ساتھی تہٕ ہمراہ کٕہٕنۍ, اَمے چھُ کہِ میٛٲنۍ کَتھ تہِ چھُنہٕ وۄنۍ بوزان کٕہٕنۍ. بہٕ اوسُس یَژھان, یعنی أمیٖر المومنیٖن فرماوان, بہٕ اوسُس یَژھان تُہۍ واتناوو بہٕ تَتھ جایہِ ییٚلہِ بہٕ کَتھ کَرٕ تُہۍ سَمجھو بہٕ کیٛاہ وَنان چھُس. کلام أمیٖر المومنیٖن علیہ الصلوۃ والسلام, بلاغتو فصاحتو عمق, ییٚلہِ بہٕ کَتھ کَرٕ بہٕ کَرو تۄہہِ تربیت توٚت پٮ۪ٹھ, ییٚلہِ بہٕ کَتھ کَرٕ تُہۍ سَمجھو علی کیٛاہ چھُ وَنان, مقصد أمیٖر المومنیٖن کیٛاہ چھُ. مگر تۄہہِ کوٚروُ نہٕ اِطاعت میٛٲنِس وَننَس, نٔتیٖجَتَن تُہۍ وٲتِو نہٕ تَتھ مقامَس. بہٕ گوس مجبوٗر بیابانَن منٛز گژھنَس پَتہٕ وَننَس کُمیلَس کُمیل, یَتھ دِلَس منٛز چھِ سَمنٛدر علمٕکۍ مگر بوزَن وول چھُم نہٕ. تۄہہِ کٔرو نہٕ مےٚ اِطاعت, تۄہہِ مونوٗ نہٕ میون, تُہۍ واتناوو بہٕ تَتھ جایہِ کہِ ییٚلہِ بہٕ تۄہہِ وَنو مےٚ چھِ آسمان چٮ۪ن وَتَن ہِنٛز خبر بہتر زٔمیٖن چو وَتو نِشہِ, تُہۍ ییٖہو تُہۍ ژھٲنٛڈِہو تِمہٕ وَتہٕ تہٕ تُہۍ لٔبِو عروٗج, مگر تُہۍ کوٚروُ نہٕ مےٚ اِطاعت کِہیٖنۍ. بہٕ ووتُس اَتھ پٮ۪ٹھ کہِ بہٕ روٗدُس وۄنۍ تَنہا. ییٚلہِ لیٖڈَر کانٛہہ بَنٲیِو, ییٚلہِ رہبَر کانٛہہ بَنان چھُ, تٔمِس تہٕ یِم تٔمِس پَتہٕ پَتہٕ پَکَن تِم گژھن أکسٕے ہدفَس آسٕنۍ پَکان, أکسٕے ہدفَس محقق کَرنہٕ خٲطرٕ گژھن آسٕنۍ تِم قدم. یہِ گژھِ نہٕ آسُن رہبَر آسہِ اَکھ چیٖز وَنان, عوام آسہِ بیٛاکھ چیٖز. اگر یہِ گوٚو رہبَر چھُ تَنہا روزان, سُہ چھُنہٕ تٔمِس چھُنہٕ پَتہٕ پَکان کٕہٕنۍ, نٮ۪ماز پَرنیٖنَس مُختلِف چیٖزَن, مگر کَتھ بوزنَس چھُس نہٕ. یُس یَژھُن رہبَرَس آسہِ سُے گژھِ آسُن عوام. أسۍ چھِ یَژھان ظہوٗرِ اِمامِ زمان اجلَ اللہ تعالیٰ, خوب أسۍ چھِ یَژھان وۄنۍ گوٚو ظہوٗر, آیا یہِ اِمام یَژھان چھُ أسۍ تہِ چھا تی یَژھان؟ اگر تہِ چھُ تیٚلہِ چھُ یہِ ظہوٗر سانہِ خٲطرٕ فٲیدٕ مَنٛد, اگر نہٕ تہِ چھُ نہ اِمام ییٖم سُہ چھُ تَنہا. أمیٖر المومنیٖن فرماوان بہٕ گوس تِمن لُکن منٛز مُبتلا, یِہٕنٛز چاہت اکھ ٲس, میٲنۍ چاہت ٲس بیٛاکھ. مےٚ دوٚپ بہٕ کرٕ سُنتہِ رسول خۄدا صلی اللہ علیہ وآلہ وسلم بیٚیہِ زِندٕ, بہٕ کرٕ عدالتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیٚیہِ زِندٕ. یُس یہِ جماعتھا مےٚ حوالہٕ کٔرٕکھ, یۄس مُنحرِف گٔمٕژ چھِ, یہِ واتناوان صراط المستقیم. میٲنۍ چاہت چھِ یہِ, بہٕ چھُس یژھان حکوٗمت قٲیِم کرٕنۍ تاکہِ تُہۍ لٔبِو عروٗج, تُہۍ بٔنِو اِنسان, تُہۍ وٲتِو تِمن کمالاتن پٮ۪ٹھ. نہ چھِ مےٚ پونٛسن ہِنٛز ضوٚرتھ, نہ چھِ مےٚ مقامٕچ ضوٚرتھ, نہ چھِ مےٚ کُنہِ بیٚیہِ چیٖزٕچ ضوٚرتھ, اما تُہۍ چھُو بدل چیٖز کیٛاہ تام ژھانٛڈان. أمیٖر المومنیٖن فرماوان میٛٲنۍ یۄس چاہت چھِ سۄ چھِ تۄہہِ نِش مُختلِف, بہٕ چھُسو تُہۍ ژھانٛڈان خۄداے سٕنٛدۍ خٲطرٕ. لیسا امری وامرکم واقع, تۄہہِ تہٕ مےٚ چھَنہٕ وۄنۍ کَتھٕ رَلان کِہیٖنۍ, تۄہہِ تہٕ مےٚ چھَنہٕ وۄنۍ فِکِر رَلان. یہِ کَمَن چھُ وَنان؟ پنٛنٮ۪ن دوستدارَن. أمیٖر المومنیٖن ییٚلہِ یِم کلام چھِنہ سٲنۍ علما بوزان, ییٚلہِ یِم کلام چھِنہ سٲنۍ علما پَران, تِم چھِ وَنان أمِس اوس مظلوٗم اوس نہٕ کٕہٕنۍ اوس. تۄہہِ تہٕ مےٚ یُس معاہدٕ کوٚرمُت اوس, وروٗد نہٕ سُہ, وروٗد نہٕ, اَسہِ چھَنہٕ اَکٲے کَتھ وۄنۍ کِہیٖنۍ, أسۍ چھِنہٕ أکسٕے ہدفَس پٮ۪ٹھ وۄنۍ کِہیٖنۍ. اِنی اُریٖدُکُم لِلہ, بہٕ اوسو تُہۍ ژھانڈان خۄدایَس خٲطرٕ. مےٚ اگر تۄہہِ بیعت رٔٹ, مےٚ اگر حکوٗمت خٲطرٕ کہِ تُہۍ رَلاوو خۄدایَس, مےٚ چھِ خۄداے سٕنٛدۍ احکام, خۄداے سٕنٛز علمہٕ پَتھر پیمژٕ, بہٕ چھُس یَژھان تِم علمہٕ تُلہٕ تھوٚد تُہٕنٛدِ مَدتہٕ سۭتۍ. مےٚ چھِنہٕ پنٛنہِ خٲطرٕ تُہۍ جمع أنٛدۍ أنٛدۍ کٔرۍ مٕتۍ, مےٚ چھِ کٔرۍ مٕتۍ تُہۍ ییٚمہِ اُمَت خٲطرٕ جمع.
مے چھ بجہ بجہ کامہ کرنے مے چھ سنت تو سیرے پیغمبر اکرم احیا کرے تم خاطر چھ مے تہی ضرورت مے چھ تہ امی خاطر خدا سن خاطر چھس قدم تلان تہی تہ چھ سو انان پانس نش للہ اما تہی کیاز چھ ون علی چھانڈا تہی کیاز چھ علی اس پت پت پکان انی اریدکم للہ وانتم تریدوننی لانفسکم تہ چھ علی چھانڈا پننی خاطر تہ چھ ون علی چھانڈان مے گژھ بصرہ تہ چھ ون علی چھانڈان مے گژھ کوفہ حکومت گژھ تہ چھ ون علی چھانڈان یا علی ونیک تان کورکھ اسہ سۭتۍ ظلم چونکہ چٲنۍ ٲسۍ دوس یس حکومت یم سسٹم ٲسۍ تمن ٲسۍ پنٕنۍ پنٕنۍ یم تمن نزدیک ٲسۍ تمن دِتۍ تمو مختلف فیسلٹی کرِ ہکھ پرووایڈ مختلف طریقو وات تُلِکھ تِم تھوٚد اسہِ ٲس ہانٛژ کہِ أسۍ چھِ چانہِ فِکرِ ہِنٛدۍ نفر اسہِ مِلیو نہٕ کِہیٖنۍ وۄنۍ ووتُکھ ژٕ بنیو خلیٖف دوٚپ اسہِ کیاہ لارِ مقام لاریا دولت لاریا یہِ نہ اسہِ وٕنیُک تام دِتُکھ تہِ دِکھا ژٕ أسۍ چھِ آمٕتۍ ژےٚ کٔرٕے بیعت کمہِ خٲطرٕ تاکہِ اسہِ میلہِ تہِ یہِ نہٕ اسہِ وٕنیُک تام میون باقٕے ژٕ وَنان چھُکھ خۄدا او باقٕے ژٕ وَنان چھُکھ سُنت پیغمبر سُہ گٔے ژےٚ تہٕ تٔمِس اَسہِ چھُنہٕ تَتھ اَسہِ چھُکھ ژٕ ژھونٛڈمُت پنٛنہِ خٲطرٕ یُس نۄقصان اَسہِ پٕنٛژٕہَن ؤرۍیَن گوٚو سُہ نۄقصانَس کِتھ کٔنۍ کَرو أسۍ جُبران بازی گٔے واریاہ برونٛٹھ مکانہٕ چھُکھ رۄپَے چھَکھ شہرت چھَکھ مٔزوٗر چھُکھ زٔمیٖن چھُکھ تِم بَنے واریاہ غنی أسۍ روٗدۍ پَتھ اَسہِ دِتُکھ نہٕ دَپان ٲسۍ چوٗنٛکہِ تُہۍ ہَسا چھُو محبِ علی وۄنۍ یہِ سورُے اَسہِ مۄکلیو وۄنۍ چھِ خزانہٕ ژےٚ سٲنۍ چھِ دامانہٕ یَلہٕ وۄنۍ ترٛاو تہٕ ژٕ یہِ خزانہٕ سٲنۍ یُتُے یوت نہٕ کینٛہہ نہ ژٕ مہٕ دِ وۄنۍ رَٹو أسی خزانہٕ وۄنۍ رَٹو أسی خزانہٕ وۄنۍ اَنتُم تھوٚرُے دوٗنَن ییٚلہِ اَنفُس تُہۍ چھُو مےٚ ژھانڈان پنٛنہِ اَسہِ کَر پٮ۪وان امیٖر المومنیٖن یاد ییٚلہِ اَسہِ مُشکِلات کانٛہہ یی ییٚلہِ اَسہِ کانٛہہ بٮ۪مارا پیٚیہِ ییٚلہِ اَسہِ کانٛہہ سختی یا یی تَمہِ ساتہٕ چھِ أسۍ گژھان ژھانڈان چھِن مُشکِل کُشا کوٚت امیٖر المومنیٖن چھُ یِہوے دَرٕد فرماوان مےٚ ژھٲنٛڈیو تُہۍ خۄداے سٕنٛدِ خٲطرٕ تُہۍ چھُو مےٚ پنٛنہِ خٲطرٕ ژھانڈان خۄدا کٔرِن اَسہِ سارنٕے ژۄدہَن ماسوٗمَن ہٕنٛز زِیارت نصیٖب تَماش پرٛٮ۪تھ أکِس شِیَس کہِ بہٕ کَرٕ واتہٕ نجف تَتھ ڈیڈِ پٮ۪ٹھ یَتھ مَلٲیکہٕ ڈُوان چھِ خۄدایَن دیُت توفی دعا گوٚو قبوٗل وٲتۍ وۄنۍ ژٕ اَمہِ ڈیڈِ اَژکھ ژٕ کیٛاہ ہٮ۪کَکھ ژٕ وۄنۍ گژھکھ ژٕ مُلاقاتَس ژےٚ کُس چھُے ژھانٛڈ ژٕ چھُکھا سُہ بُہُر ہٮ۪تھ آمٕتۍ اورٕ پَروَردِگارا مےٚ دِ توفیٖق بہٕ کَرٕ زِیارت امیٖر المومنیٖن کیٛازِ کَرَکھ چوٗنٛکہِ مُشکِلو چھُس زیر گَرٕکۍ محلٕکۍ رِشتہٕ دارَن ہِنٛدۍ پَنٕنۍ نفسٕکۍ مےٚ چھُنہٕ ییٚتہِ علاجا بَنان کُنے وۄنۍ کَتہِ ژھانٛڈٕ بہٕ یہِ علاج بہٕ گژھٕ نجف صحیح چھُ یہِ چھُنہٕ غلط کیٚنٛہہ کہِ اِنسان گژھِ نجفَس منٛز تَوَسُل کَرِ وجوٗدِ اقدس امیٖر المومنیٖن علیہ السلام پَنٕنۍ حاجات ترٛایہِ برونٛٹھ کُن خوب یہِ چھُ مگر علی چھُنہ تَنہا أمِس چھَنہ ضوٚرَتھ یارَن یاورَن ہٕنٛز بہٕ یُس ژاس مےٚ چھا یہِ پنٛنہِ خٲطرٕ ژھانٛڈُن اَمہِ خٲطرٕ کہِ میٛٲنۍ یِم دُنیٲوی مُشکِل کَرِ حل کِنہٕ مےٚ چھُ یہِ اِمام بَناوُن مےٚ کَرِ ہِدایت اگر امیٖر المومنیٖن سٕنٛدِ ذٔریعہِ منٛز آواز آیہِ ما انتُم تُہۍ کَم تُہۍ کوٚت یور پَکان سون جواب آسہِ یا علی أسۍ چھِ چٲنۍ شی امیٖر المومنیٖن تۄہہِ چھو سۄ علامتٕے شِیَن ہٕنٛز یورٕ کیٛاہ کَرنہِ آیہِ کِنہٕ فِکر کَرو یِتھ کٔنۍ مَرگُزارَن پٮ۪ٹھ گژھان چھُو اَتہِ چھُو ژور نَفر تۄہہِ پنٛنہِ گَرِکۍ آسان تِمَن چھُو تُہۍ فاتی پَران پَتہٕ چھِ اَتہِ آسان گامٕکۍ مَردٕ تہِ پَتہٕ چھُو تُہۍ کُنُے فاتحہ پَران تِمَن دَپان ہے یِم تہِ چھِ یَتھ مقبَرَس منٛز بہتر چھُ یِمَن یِہوٚے نِیَتھ کٔروٕ تۄہہِ میٛٲنِس مقبَرَس تُہۍ ییٚمِس نِش یِوان چھُو سُہ چھُ زِندٕ سُہ چھُ تُہٕنٛدِس سلامہِ جواب دِوان سُہ چھُ تُہُنٛد کلام بوزان تٔمِس نِش یِیِو سُہ چھُ تُہُنٛد أنٛدرٕ نیٚبرٕ وٕچھان دۄنٛکھٕ دِیِو سُہ
بس یا علی اس آئی مالک اشتر بنی یا علی اس آئی قمیل بنی در حالی کی معرفت آسن کی کوف کیو چھوڑ امیر المومنین پن نکھت اس چھوڑ امیر المومنین پن نکھت امیر المومنین اس چھوڑا میں چھو حکومت خدا یت روئی زمین اس پر نصب کرن تو ہی دمات تسنی تو ہے اگر علی چھوڑن چھو ان خطر چھوڑن تو اگر امیر المومنین ضرورت چھو ان خطر سویڈن کہ یا علی یمن چین نسبت چھے ان چھو باری آفات یا علی اس روئے ان گٹس مز گئے اس کر رہنمائی از اس واتن آسمان ان پر سو کتھا چھون کران کی جانور رو ایسا تو ہوئی امیر المومنین سے ناو نیاز ایسے بیمار پہ ایسا تو ہوئی امیر المومنین سے ناو نیاز کن دکھ کر رہو کہ کام آئی اس امیر المومنین سے خطر آسا کہ اگر آز سنس اجتماع مز ورس امیر المومنین ظہور کرے کتہ پرزنام کتہ چھ ام مز تم یمن حقیقی معرفت امام زمان یہ بس نہ جبرائیل ہے کہ یہ اس کر ودا کی ممبرن پیٹ تم کنن پیٹ تم تھزرن پیٹ تم کوچن تو بازرن پیٹ علی مرتضی دیوان اس تم کم ودا کس تو نہ چھون میں زانان اچھن بروٹ کن اس فائدہ اس نے دیوان خدا ون اس وی وارس ایم سی علی مرتضی علیہ الصلاۃ والسلام چھ تہ چھو وی لیاقت کی تھو تہ مز اس زخم امیر المومنین دن آو سہ آو نا شمشیر ہند زخم سہ اس امیر المومن واد فز تو رب القاب فز تو رب القاب اما یل لکن کن وچان اس پہ اس ودا یاشما رجا فریاد اس دن بہ کمن مز گوس گرفتار خدایا یم کم تھے تخبیر ضائع کورہس یم ناو کن میں امام ونان مگر پکنان پنہ وتہ یپ خوش گسان نتیجت گسان گمراہ یم لبن ہدایت کہین تہذ تو می اس چاہت یہ مختلف بس اخ چیز یسان تھی بیا چیز وقت زم جدا امیر المومنین اکس وتہ پہ پکان اس پکان بیس وتہ خدا بہتر زانا ظاہر وت ملنا کن اس امیر المومنین ان پنہ وتہ کن اس پن وت تر امیر المومنین سند وتہ پہ قدم تاؤن ادلہ بوس ہدایت علی رود نہ تنہا امی موجود گڈنک خطبہ امیر المومنین سن مسجد النبی من یم سات خلیفہ بنو گزو پرزو یہ کت تر تی فکر امیر المومنین چھ فرما یوتہ اونک ہجوم مے بیعت کرن مے باسو حسن حسین میون گھ لتم امام حسن مو شور امام حسین مو شور یم چھ ام سات ترہ وری ہور مگر یت چھ فشار یم انان کہ یم انسان تہ چھ خطرس مز یوان کہ یمن گھ نہ لتن تل یعنی امیر المومنین چھ عکاسی کران یتہ اونک فشار پرہ طرف آئے کہ یعنی اتھ دی اس کروئے بیان ام پتہ پورن اخر وار وار گئی سلام وار وار گئی نیرا یم سات دوپنک یم کنس ہند حق کھومت چھو یم لکن ہند حق کھومت چھو اگر تم مہر آس پنہ زنان دیتمت سہ انس بہ واپس اگر کنیز آسن ہیژمت سہ ہمس واپس ہمو دوپ او اس بدلس کتان یہ چھ بدل کیا تھا سوچ کیونکہ امیر المومنین چھ کم یہ اس چیزا ناحق گمت چھ سہ امیر المومنین پسند اس ونکس یتنس امیر المومنین سن شی اس ونکس پیروکار امیر المومنین اصل چھ یہ کہ اس مز گھ نا یہ صفت آسن کہین اس مز گھ نا کنس ہند حق کھومت آسن کہین تیل ہیکو اس ونت کہ اس چھ شی چین یا علی مرتضی ون اگر اس حق کھومت کنس ہند آس ظلم کورمت کنس آس ختم ام پتہ اگر اس خبر گزار بھائی امیر المومن اس پہ کرو امیر المومن پکا روز قیامت استاد وقت پہ دس یا علی اس کر شفات اس چین شی دپہ سی گوڈن خط پو یاد اس میں مسجد النبی مز دمت میان خطرہ حجت تک سوری سوچ
مےٚ چھُ گۄڈنیٚتھٕے کوٚرمُت پَنُن منشوٗر بیان، مےٚ چھُ گۄڈنیٚتھٕے کوٚرمُت پَنُن رہبٔری ہُنٛد طور طٔریٖقہٕ بیان، مےٚ چھُ گۄڈنیٚتھٕے ووٚنمُت مےٚ کیاہ کٲم چھِ. لُکو ہیوٚک لوٚب، دوٚپُکھ ہے علی لَگہِ نہٕ کینٛہہ، اَسہِ ٲسۍ وٕنیُک تانۍ ٹھیلہِ واتان، تِم ہیژَن سارے بنٛد گژھان. أمیٖرَن ووٚن چھُ لایسہِ عمری عمرُکُم وا، تۄہہِ تہٕ مےٚ چھَنہٕ وۄنۍ کَتھٕے رَلان، تُہۍ چھُو وۄنۍ أکِس جایہِ، أسۍ چھِ بیٚیہِ جایہِ. خۄدا رٔچھِن بے پاس أمیٖر المومنی، یُتھ نہٕ کُنہِ ساتہٕ اَسہِ تہِ وَنہِ أمیٖر المومنی وۄنۍ چھَنہٕ تۄہہِ تہِ مےٚ کَتھ رَلان کِہیٖنۍ، تُہۍ چھُو أکِس وَتہِ پٮ۪ٹھ، بہٕ چھُس بیٚیِس وَتہِ. پَتہٕ اگر أسۍ خبر کوٗتاہ پان جان مارو، پَتہٕ اگر أسۍ خبر کۭتیاہ شبی کَڑو، پَتہٕ اگر أسۍ خبر کۭتیاہ جِناز تُلو، یُس اَتھ جَمَس منٛز غٲر حٲضِر آسہِ سُہ آسہِ أمیٖر ال، باقٕے آسن سٲری أتی، أسۍ آسو أتی سٲری. أمیٖر المومنی نی نہٕ کیٛازِ یِمن تہِ مےٚ چھَنہٕ وَتھ رَلان کِہیٖنۍ. ظُلم یُس أمیٖر المومنیس گوٚو، یہِ چھِ تِم وٮ۪داو دِوان. أمیٖر المومنی چھِ فرماوان لُکھ چھِ ترٛیٚیہِ قٕسمہٕ، اَکھ چھِ تِم یِمو علمہٕ سۭتۍ ہِدایت لٔبمٕژ چھےٚ، یِمو ہِدایت لٔبمٕژ چھِ. بیٛاکھ چھِ تِم یِم ہِدایت چہِ وَتہِ پٮ۪ٹھ پَکان، ہِدایت ژھانٛڈان چھِ. بیٛاکھ چھِ تِم یِم واوَس سۭتۍ ناو ترٛاوان، مےٚ زول دِل یِمو موٚکُل. مطلب تِم چھِ، تِم کَم چھِ؟ یُتھ تُہۍ تصوُر کٔرِو أمیٖر المومنیٖن علیہِ صلاتُ وَسلام چھِ وَنان یِم چھِ یِم عام، یِم اَن پَڑھ، یِم جٲہِل، نہ کیٛاہ اَکھ تصوُر چھُ یِوان ذہنَس منٛز یِہوے کہِ اَکھ گوٚو عٲلِم، بیٛاکھ گوٚو مُتعلِم. اَناسُ صلاسا فعالِمُ رَبانی، یِمو وَتھ لٔبمٕژ چھےٚ، یِمن فہم توٚرمُت، فِکرِ توٚرمُت چھُ کہِ حقیٖقت کیاہ چھےٚ اَمہِ علمہٕ کہِ مدتہٕ. اَکھ چھِ لُکَن منٛز اَکھ چھُ یہِ قٕسٕم، بیٛاکھ چھُ وَ مُتعلِمُن علی سبیل النجات، یِم نجاتٕچ وَتھ ژھانٛڈان چھِ. وَ ترٛیٚیِم چھِ حَمَجُن رِعا، تِم مَچھِ یِم گُپنَن چانٛٹٮ۪ن پٮ۪ٹھ بیٚہوان، یِمن چھِ اَکھ خصوٗصیت یہِ کہِ یَپٲرۍ ہوا پَکہِ یِم چھِ کثرتَس منٛز پَکان تٔتھی. یِم کَم چھِ کہِ نہ چھِ یِمن پَتہ اَسہِ کَپٲرۍ چھُ پَکُن، نہ چھِ یِمن پَتہ کُس قدم کَمہِ ساتہٕ چھُ تُلُن، نہ چھِ یِمن پَتہ کۄس کَتھ کَمہِ ساتہٕ چھِ کَرٕنۍ. یُس یِمو علم پوٚرمُت چھُ، یُس یِمو یہِ زیور، یہِ وسیٖلہٕ نوٗرُک حٲصِل کوٚرمُت چھُ، اَتھ چھِنہٕ یِم کٲم ہیٚوان کیٚنٛہہ. یعنی علمن تہِ چھُنہٕ یِمن فٲیدٕ دیُتمُت، یِم دِہن تشخیٖص صحیح کیاہ چھُ تہٕ خراب کیاہ چھُ. گٔے لُکو پوٚر، یِمو تہِ پوٚر، فیشن بَنیو، ماحول بَنیو. نہ حظ، بَچہٕ چھُ ماجہِ ہُنٛد دۄدٕے وُنہِ چٮ۪وان، یہِ حظ چھُ ترٛاوُن کرٛنچَس منٛز، یہِ بَنیو اکھ ٹرٛینٛڈ اکھ بَنے، ماجہِ ہِنٛدِ سیٖنہٕ نِش کَرٕوون بَچہٕ جُدا، أمِس کُس رَچھوا داے. ماجہِ دوٚپ ژےٚ چھے کَرٕنۍ محنت مَشقت، ژےٚ چھی گژھُن نوکری، یہِ کیٛاہ یہِ گژھیا نوکری کِنہٕ یہِ پالہِ بَچَس. أمِس دوٚپ یہِ بَچہٕ یُس ژےٚ یہِ پَرؤرِش کَرُن چھُے، یہِ چھُ دَراصل مَردو بَنومُت اَکھ نِظام ژٕ پَتھ تھاونہٕ خٲطرٕ، لِذا کَر ژٕ یہِ حوالہٕ. خوب مَردو ژھونڈ، وۄنۍ کیٛاہ کَرو، یا چھُ اَسہِ گَرِ بِہُن. اگر زَنانو اِنکار کوٚر بَچہٕ رَچھنَس، دوٚپُکھ ہے مِنَتھ چھو سٲنۍ سَتَن پیٖرین، أسۍ چھُو بَچہٕ تُہٕنٛدۍ دُنیاہَس اَنان، وۄنۍ کَتہِ رَچھو تُہۍ؟ خوب پھَسیو کُس مَرٕد؟ أمۍ کوٚر نوٚو اَکھ چیٖز آ، دوٚپُن ہے بہٕ ہاوو تۄہہِ، اَکھ کَماوو پونٛسہٕ، بیٚیہِ رَچھوکھ لُکھ وٕنۍ شُرۍ. دوٚپُکھ ہے بَنٲیِو سا تُہۍ لۄکٕٹۍ لۄکٕٹۍ سکوٗل، نِکۍ نِکۍ سکوٗل. اَتہِ منٛز کیٛاہ چھُ، اَتہِ چھُنہٕ اے بی سی گژھان کیٛاہ، چھُ گژھان اَتہِ چھُ اَکھ وَدان اَکہِ طرفہٕ، بیٛاکھ وَدان بیٚیہِ طرفہٕ. اَتہِ چھَنہٕ کِتابہٕ کیٚنٛہہ، اَتہِ چھُ دۄدٕ بوتل، اَتہِ چھَنہٕ ٹیٖچَر کیٚنٛہہ، اَتہِ چھِ رَچھَن واجہِ. صُبحٲے ٲسۍزیو نیران، یِم ٲسۍزیوکھ ترٛاوان ییٚتہِ تہٕ ٲسۍزیو گژھان ہُہ. پَگاہ ییٚلہِ یہِ اورٕ یِوان، یہِ نہٕ آسان مٲلِس ہُہ نہ ماجہِ ہُہ، موج تہِ دِوان بٕتھِ، مول تہِ دِوان بٕتھِ. خوب نہ روٚچھتھَن نہ کوٚرتھَن، یہِ کَتہِ آسہِ؟ برونٛٹھ ٲسۍ دَپان شُرٮ۪ن چھِ آسان ماجہِ ہِنٛز دَگ، کیٛازِ أمۍ چھِ آسان أمِس دۄد دیُتمُت. موج تہِ ٲس بوٚڑ قسمہ تھاوان، بہٕ کَرَے نہٕ دۄد پَنُن معاف کِہیٖنۍ، آز چھِ وَنان نین وۄنۍ کُس کَرِ نہٕ معاف مَتہٕ کٔرِتھ. روٗد چھُ ماجہِ لایان شُر، لایانٕے یوت نہٕ قتٕل ژھٕنان کٔرِتھ. لُکھ دَپان ہَتا أمِس نہ چھُنہٕ احساسٕے، یَتھ چھَس موج، کۄس موج؟
کس موج موج کران شرین اکس آپ سوچ قتلی میں اسے بوزیو تمس نفرس دپو تمس گیو عشق اکس سی پتہ دپنس اگر ژ ماجہ ہند دل کہانی حکایت یہ پوز کی ژ ان ماجہ ہند دل ات کر بہ ست وصلہ تم چوٹ ماجہ سین کوڑن تم سن دل تو درا دوران دوران خوش ہوس کہ ون اس میں معشوق مے میل ام سن وصال وت لوگس دب یہ دل یل بن پیو دپس دب یل لوگس دل پیو ہوکن دل مزہ آو سدا بلائے لگے لوگی ماں یہ ماجہ کت ان یمس نچو قتل تہ کر پتہ نچوس دب لگے پتہ دل دی سدا گوبریا بلائے لگے لوگی ماں یہ رشتے مکلو نا رشتے مکلو بنو فیشن اد بنو تو بنو وہ کیا کرو درائی سوری ات کن ترو تلک سیم نک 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 ترو سیم کرنچن مز یم چھ اتی پگہ تراو سکول مشکلی سان چھ اگر شرین مت گھر وچھان صبح درائی سکول پتہ آئی گئی ٹیوشن تم پتہ گئی مکتب تم پتہ آسان بچار یم پیمت نہ چھ مول نچوس وچھان نہ چھ نچو مولس وچھان فیشن چھ کرن کرن کی کیا سوری تو خوب یہ پرن کیا اس علم کس نجات وت اہ ہاں تروہ ہمہ جو گئی تم مچھی یپ سی گئی تپری گئی امیک نتیجہ کیا درو امیک نتیجہ درو یہ کہ اس یہ پرن آو یہ آو ات ماحول تم اس یہ تربیت گئی یہ گئی امہ ماحول علی مرتضیٰ آو ادنان تم چھ بوزن سہ دپان نہ تہد پرن نہ تہد علم نہ تہد فہم یہ لوگ نیو کنی مے تران فکر تہ کس سٹینڈا اک سٹینڈ اگر تہ پورو تہ اگر کھان چیز واضح گو کھان سٹینڈ نیو تم پہ تہ سٹینڈ کال یپ صبح یپ علی مرتضیٰ فرما بہ کورس گرفتار یہ مس اکثر یہ اکثر یہ بہ واض اس پران اگر یور اس مثلاً اشہ صبح کیسے کندی سوس پلان پان کیا چھو کرا ون کیا چھو فصل چٹ لوک ٹائم امس آدھ پہ ونان ولو سا نیرو سا جہاز وہ کوتا کرو جہاز مجھے مجھے پوز ون پھیران یوک پران اس امیر المومنین واز دپان اسے پہ علی وہ واز پران نیرو سا یوک نس پہ ہمس سی نس یمس یم چھ تم یمن نہ یہ عوامک سہ طبقہ یمن نہ تشخیص دن طاقت چھ یا اتھ کن ونو اصل یم چھ نم ذمہ داری رٹان بلائے متھ کیا گھنس کیا گھنس بوز یپ سی پکان تپ پکو اس یپ گام گھ مام پت پت درام درد اس امیر المومنینس سہ یہد کہ پتہ کہین ستم بابا ستم کہ پتہ مگر پتہ پتہ یہ ساروی کھت بوڑ ستم امیر المومنین علیہ الصلوۃ والسلام یمن کا جہد دیوان کا ڈائریکشن دیوان بہ چھس اچھ شام اس جنگ کر یم چھ اجتہاد پنن ونان یم چھن سا کام دیوان کرن کہین یم یل صفینس مز گژھان چھ صفینس مز چھ یمن رہبر قرآن ناطق اس یمن رہبری کران چھ قرآن چن آین مطابق یہد نیچر یہد طبیعت پرزنومت عمر ابن عاص یم سات معاویہ تمس ون دنس عمر آز گھس کار یکسر سو معاویہ پرواہ مہ بر ث کی موجزہ معاویہ ووس عمر ث کس موجزہ کر ٹھیک نس لکن ہن جہالت یہ میان خطر بوڑ موجزہ تو امیر المومنین سی لشکر من کثرت سان یہ یہ ونان عمر ابن موز ات کیا ونان قرآن دپان انو چٹ کھلو نیزر پہ قرآن خانن فکرے تران ون کیا کرو یم قرآن خان حافظ قرآن تمن چھ فکر تران کہین تمو چھ علم قرآن روٹمت کمہ خاطر اسہ گژھہ پگہ روز قیامت اکھ اکھ آیہ بنہ اکھ اکھ ہیلیکاپٹر اکھ اکھ جہاز یہ تلہ اس تہ ترائہ اپائے یہ قرآن چھ فکر تورمت یہ کھوت نیزن پہ علی تروک تنا
یمن منز گو گرفتار فکرے طور میں کیا یمن یم اخ ساعت برون امیر المومنین سے جس فرمانس پر شمشیر وایان چ تیم آئی شمشیر اگر نہ مالک واپس انا یمو شمشیر اسے کروے پار پار مالک شورا میری اخ فرصت آمد بو مقلاوی کاری گنی امیر المومنین سے باگوز گرفتار تیمن منز اگر چ برون کن پکا چ لبہن علی پتہ فاتح خیبر چھو یوں فاتح خندق شو یہ شو پنن مز گومت گرفتار اچن ذوالفقار خان تلق عبدودن کرن مس کی مرحبا اس نش کھوچ نہیں کی مشرکین مکہ نے بدر و احد ہونے گرین گئے نے میرا مومن مری پنیو بول ہوئی دی ذوالفقار چن تلق مالک از دپن اگر یتھان چھو چون مولا روز زندہ واپس ہوئی واپس بہ گوس گرفتار تمن من دعوی کران معرفت قرآن دعوی کران معرفت اسلام دعوی کران معرفت دین خدا بہ گوس یمن من گرفتار کہین یہ تفکر ام کور درماند امیر اس تمام مشکلن مشکل کشائی کران پانس حکم کہین یا علی واپس جنگ بند تشکو یسا اس کرو قرآن اس سے جنگ تشینا پتا یہ قرآن یہ کلام خدا ات خلاف اللہ کسا شمشی منز گو کم ہے چونکہ یہ چھتیت نفر یہ کال آسا یا پوئے سبحان خدا رشتو یہ دکسنو نتو یاسی خدا رشتو خدا اسی جو منگان کے یہ من بلائیں سنگا سنو ساسی یہ من پاکی آئیس اس کپل کال یا پوئے سبحان یا کور امیر المومنین خوب ٹھیک ہے سچو مالک انمون واپس صفین کرو بند جنگ نہ سچو کی ونیو سے کیا شکر یہ سون نسخ کور قبول امیر المومنین نسخ مز گو گنٹ تو پس نہ غلط ہے گو اس اوتانک سٹینڈ اوس کر سے واپس استور یہ اس امر آسن ہیل استور مطلب بہ اوسو یہ تو ونان میں یہ ووت ونان یہ نہ چھن صحیح یہ قرآن نہ چھن تی یہ نہ چھن امہ خاطر تہ نے مون دس نی کیا گو وت تل جنگ نہ واہ کون کر ٹھیک کافر ماوی تو یعنی انسانس ڈائریکشن بغیر کھ چیز ذہنس مز یہ وت آس نا سہ پہ یہ کار کر دیس مثال چھ آز تہ الا ماشاء اللہ الا ماشاء اللہ مالک اشتر چھ پروردے امیر مومن یہ سی حالت چھ شان کین چھ نہ کام کر امیر المومن سے دام نس پٹھ سر تھا بس سا واد اگر بہ اکے کام ہا کا کر ز کر ہس بہ ہا کھ ہس آزاد کر نمن انسان نم یہ اس میں بڑ خدا رچ خدا رچ یم صفات گسن اس میں زین کہیں یم انسان یم پن کم فہم کم علم بڑن بڑن عالمن بڑن بڑن شخصیتن خلاف وتان پہ سٹینڈ نوان اس صحیح خدا رشن بلان ابن ملجم اس مو مزاق اس امی تفکر پروڈکشن کہ اس یہ ذہنیت تھت اس کہ یوتا مے دین رسول خدا صلی اللہ علیہ وآلہ وسلم پتہ تیوت چھن امیر المومنین پتہ یوتا بہ امت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اس نسبت درد تھوان چھس تیوتا چھن امیر المومنین تھوان یوتا بہ روشن فکر چھس یوتا بہ روشن فکر چھس نسبت بہ دین تیوتا متحجر چھ امیر المومنین یس تھوری کہنس نہروان خوار چھ یہ اس سر سخت ترین دشمن لذا امس دشمنس پوشو نس ات کن کہین جز ان کہ یہ کرون شہید امیر المومنین آو شمشیر سے شہید کرنے آج کتھو سے امیر المومن شہید کرنے پنج فکر سے امیر المومن شہید کرنے کار چھ سوئی یس تم وقت کرنے آو کام چھ سوئی اس تم وقت کرنے امیر المومنین چھ سو امام اس ترقی یافتہ چھ
امیر المومنین چھ سو ذہن کی انسان کو اس کوت واتو آسمان یہ انسان گوس پرت طرف ترقی کرن یہ انسان گوس حقیقتا انسان بنن امس گوس ترن فکری کائنات کیا چھ خدا کیا چھ بکس چھس یم رہبر کم چھ یہ قرآن کیا چھ یہ گوس اتھ پیٹھ قدم تلت فرشتن امام بنن اگر امہ وتہ نش ڈلو تھی گھو تمن چیزن مز مبتلا یم تہذی اولین ترین ضروریت آسن تم گھنو تہ پور امیر المومنین چھ فرماوان مے تحت یم لک چھ یمن پہ مین حکومت چلان تمن چھن کہین تہ ابتدائی ضرورت یس نی تمن فراہم کرمت بھس وشک چوٹ کھان تم کنک چوٹ کھان تمن آب مہیا تمن کلس پہ سائے مہیا تمن امنیت تم پرت طریقہ یہ ونکہ زمانہ اکس بہترین معاشرہ ضرورت امیر المومنین علیہ الصلوۃ والسلام تمن مہیا کرمت یہ کیا یہ اکس بہترین فرد سند امامت پت پکنس صفت یم ذہن لحاظ تہ بالغ گمن فیسلٹی تہ آم سید یم سات یم تراو اچھ پت پیتن پیتن ضرورت گسان مبتلا لکچن لکچن ضرورت نبر کن نیرو سڑک یتس انسان بس سڑک گھس نہ انسان کور بسا بس اکس جائے بہ روز نما گارن مز کی بہ سا روز اور بس یت نس بس یہ بیا جماعت امس گور تم وات وات مے راہ گمس گھس زحمت گھن آز کت ووت انسان یہ انسان دپان بہ سا کڑ وا سڑک کت او ملکی وے ہور ہپ بیا کہکشان مارس بہ سا سوچان وہ گھس بہ اور اچھے بمنس مز بہت اچھا نبر کن سڑک ہے بیوٹ ہسا ون سا وہ کیا امیر المومنین سڑک چھ بنان وہ امیر المومنین میکڈم ترا تمس چھ کم کریں کہ امیر المومنین سن فکر یمس آوم چھپ کر بہان سہ پن حق ترا ول سا وہ یل وہ خوش کر امیر المومنین صبح شام ونان تہو ٹھور تہذی ترقی ٹھور اس شامس من تفکر پنپان وچھو تھوت ات خلاف کرو جہاد ات خلاف کرو جہاد تھود وچھو جہاد کرو پن ترقی ہز وت ترانو یل چھپ کرت مہ بہو کوف کیو مون اخ وقت سی ممبر علی امیر شام صلح امام حسن سہ تلن تھون کھورن پہ تک کرن لت منڈ دن مے کہین تہ چیز یم یت صلح نامس مز لکھ مے کہین تہ قبول مے اکوئی چیز سہ گو کہ مے تہ پہ حکومت تیس مے پن غلام بناون مے یہ دلس مز گڈ پہ ین تھی امیر المومنین سیس آز رٹمو مے تھی آز پکناؤ بہ تھی پنہ پہ تم پہ پلزو کوفچ تاریخ کوف کت ووت مدی لحاظ کت ووت چونکہ سہ فکر امیر المومنین ترو سڑک اچھا نا وہ کیا گھر لڑکان پھٹا کس طوفان یا شناخت اوا وا سہل ثمت یپ ث بدلو تو سڑک یہ زمانہ تہ دنو دہن مبارکس مز بت سہ ترو تمہیں مغربی وچ ثال نا زمان کٹھن پہ تھود وتھن کٹھن پہ تھود وتھت پن حق منگن یل تھی حق منگو تیل کر بے اس فکری نمن ضرورت بمنک تمہیں پتہ تم پائپ لائن پکان نبر کن یا بمنس آب اگر ہو موٹ پائپ یم یہ تمام سڑک وڑک خراب اس تہ واتا اور بیا پائپ لائن وی پکان یہ مجھے لوکھمت ڈپارٹمنٹ نفر تمو تر ووت کہ یہ بدلا ات لیکیج اکلی کل یہ پتہ ترا میکڈم یل یہ میکڈم ات پی تل پائپ سو لیک کر سو پھٹ میکڈم روزا وی اوسو تک تقدیرس وی کرو اس کرو اس تو تیسو نا ات لائق کی اسو شانچ میکڈم تقدیرس اوسو تھی پائپ پھٹ وی کرو نا کر کمس چیٹ
تُہۍ کیٛازِ چھُو نہٕ تھوٚد وۄتھان تُہۍ ؤنِو تُہۍ پایِپ بدلٲیِو گۄڈٕ بدلٲے تو لایِن پتہٕ ترٲے تو تُہۍ یہِ چھُنہ کامَن سٮ۪نٕس اَتھ پٮ۪ٹھ ما چھُ کانٛہہ کَرُن نہ حظ یہِ کَتہِ ہٮ۪کو أسۍ کٔرِتھ تیٚلہِ کیٛاہ چھُ کَرُن نہ وۄنۍ گژھِ ڈی سی واتُن یوٗرۍ سُہ گژھِ پانَے تُلُن یہِ پایِپ تھوٚد پَتہٕ گژھِ ایٚکس ایٚن پی ایچ یُن سُہ گژھِ پایپہِ دیُن واٹ نمبر نہ سلوار اَسہِ بَنے پایِپ بنٛدٲے خۄدا یِتھ قوم چھِنہٕ آز زِنٛدٕ روزان کینٛہہ یِمن چھُ مرگہِ مُفاجات لیکھِتھ آسان یہِ چھُ تھوٚد وۄتھُن تۄہہِ چھو پرابلِم رٔٹِو دامن کٔرِو تُہۍ أنِو اَسہِ دِیِو حظ نوٚم چیٖز نہ کِہیٖنۍ اکھ مسلہٕ چھُ ییٚتہِ گاڑٮ۪ن ہُنٛد ییٚتہِ گوٚو وۄنۍ نوٚو مسلہٕ کینٛہہ ییٚتہِ چھِ وۄنۍ شامن شامن واریاہ کورِ کران اورٕ شِکایت کہِ أسۍ نہ حظ چھِنہٕ وۄنۍ محفوٗظ یِمن گاڑٮ۪ن منٛز کِہیٖنۍ وۄنۍ گژھِ ایس ایس پی ایٖسٹ چھا کِنہٕ ساوُتھ چھُ ایس ایس پی ویسٹ یُن سُہ گژھِ لٲٹھ کرُن ییٚتہِ کٮ۪ن یِمن گاڑِ والٮ۪ن بیٚیہِ اتھ منٛز کھسان پتہٕ گژھِ مسلہٕ ہاں تُہۍ بےغٲرت کتہِ چھُ اگر تۄہہِ باسان چھُو کانٛہہ گاڑِ وول چھُ یِتھ کٔنۍ کران گٲڑۍ کٔرِو بنٛد مگر مہنٲوِن گرِ سانٮ۪ن کورٮ۪ن ہُنٛد سانٮ۪ن بیٚنٮ۪ن ہُنٛد عزت چھا مُہِم کِنہٕ یہِ بتخچالٕچ بس سٔروِس ییٚتہِ نَس نہٕ سٲنۍ کوٗر ہیٚکہِ شامن سفر کٔرِتھ امیٖر المومنین کیٛاہ فرماوُن امر بالمعروف و نہی عن المنکر کٔرزیو نہٕ ترک کِہیٖنۍ اگر یہِ ترک کرو خۄدا کَریو تۄہہِ پٮ۪ٹھ تِمن بلایَن مُسلط تِم حٲکِم کرنو یِم بد سے بدتر آسن تُہٕنٛدۍ یِم مؤمن آسن نٮ۪ماز گُزار آسن روزٕ دار آسن عزادار آسن یِم کرن دُعا خۄدا کَرِ نہٕ یِہُنٛد دُعا قبوٗل امر بالمعروف و نہی عن المنکر کیٛاہ ییٚلہِ کانٛہہ غلطی کانٛہہ وٕچھ ییٚلہِ کانٛہہ خرٲبی وٕچھ سُہ چھُ کَرٕنۍ ٹھیٖک اَتھ چھُنہٕ پیارُن ڈی سی صٲب یی تِم کَرَن پَنٕنۍ پٲٹھۍ تِمن تہِ سوٗزِو شیٚش تِم تہِ کَرَن تُہۍ تہِ کٔرِو اَتھ چھُ وۄتھُن کۄٹھٮ۪ن پٮ۪ٹھ یِم کامہِ چھِ کِتھ کٔنۍ کَرِ کانٛہہ جُرت یَتھ علاقَس منٛز ییٚمہِ علاقہٕ چہِ کورِ چھیڑنَس یِم بٲے چھا ییٖتیٛاہ بےٚ غٲرت گٔمٕتۍ یِمن بیٚنٮ۪ن چھَنہ اُکنٕے جایہِ حِفاظت یعنی تیٚلہِ چھا أسۍ بیٛاکھ اکھ ماحول کرٛیٹ کران کہِ وۄنۍ سا چھُنہٕ یِمن نٮ۪بر نیرُن کِہیٖنۍ تی چھا کَرُن پَتہٕ کھالو أسۍ نٮ۪برٕ کَنۍ جَنڈٕ من قُد تُمو لا فہاز علی کۄس وِلایت لیس امری و امرکم وَنان روٗزِو نہٕ تُہۍ مےٚ ہی کِہیٖنۍ لِزا وَن تُہۍ پنٛنہِ جایہِ بہٕ روزٕ وۄنۍ پنٛنہِ جایہِ نٔتیٖجہ تہٕ یہِ بَلان اوترٕ پٮ۪ٹھ درٛایہِ زٕ سٮ۪کہٕ سٮ۪نٛگل ییٚتہِ کٔشیٖر ماہِ رمضان ٲسۍ کَم سے کَم ٲسۍ دَپان ماہِ رمضان چھُ شیطان آسان زٔنجرِ کٔرِتھ وۄنۍ ییٚمِس گۄڈنٮ۪تھٕے کُنٛز آسہِ تٔمۍ تھٲومٕژ کٔرِتھ تٔمِس ماہِ رمضان ییٖتَن محرم ییٖتَن یہِ چھُ کَتھ یاد تھٲیزیو یہِ آسیو تۄہہِ پَتہ تۄہہِ یِم جوان چھِ تۄہہِ آسیو پَتہ ییٚلہِ کانٛہہ کٲم پَستہٕ آسہِ نہ کَرٕنۍ اَکھ نُسخہٕ چھُ تَمہِ خٲطرٕ یہِ کہِ اِقتِصٲدی لِحاظ چھِ تَتھ کَران پَست چوٗنٛکہِ کھٮ۪ن چٮ۪ن چھُنہ صُبح شامَن چھُ بَتہٕ کھیوٚن اَمہِ خٲطرٕ چھُ رۄپیہِ دَہ زینُن اِقتِصاد ییٚلہِ کَم گوٚو اِقتِصاد ٹھیٖک کَرنٕچ وَتہٕ چھِ یِوان بنٛد کَرنہٕ یا چھِ تِم یِوان نیرو کَرنہٕ تور چھِنہٕ سٲری ہٮ۪کان وٲتِتھ نٔتیٖجَتَن چھُ پَتہٕ یہِ نَفر لَگان اورٕ یور رۄپَے ژھانٛڈ کیٛازِ أمِس گژھِ رۄپیہِ دَہ عیال چھُس پالُن پَتہٕ چھِ واقعٕے تہٕ یورٕ چھُ شیطانا یِوان سُہ چھُ ترٛاوان باقٕے وَتہٕ یَلہٕ دوٚپمَس تۄہہِ چھو پونٛسَے ضوٚرَتھ وۄنۍ ییٚلہِ تُہۍ بیل ہُتنَس وٲتِو یا ہُتنَس کوٗر کٕنۍ تو یہِ چھی کَتھا چھِ پونٛسہٕ چھُو نہ ضوٚرَتھ تۄہہِ کیٛاہ چھُو اَتھ سۭتۍ مکان چھُو نہ تۄہہِ ضوٚرَتھ گاڑِ چھو نہ تۄہہِ ضوٚرَتھ اِکنامی تُہٕنٛز گژھِ ٹھیٖک تۄہہِ کیٛاہ چھو رۄپَے اگر تُہۍ ہُتنَس پانٛژھ ہَتھ أنِو ییٚتہِ دیٛاناوو پانٛژھ ساس أسۍ چھِ امیٖر المومنین سٕنٛز شیٖن أسۍ چھِ امیٖر المومنین سٕنٛز اگر سٲری ژھۄپہٕ کَرَن اَسہِ چھُ حرام ژھۄپہٕ کَرُن اگر سورُے دُنیا ژھۄپہٕ کَرِ تِمن لگایہِ نہٕ کانٛہہ اِلزام مگر یِم وَنن أسۍ چھِ علی سٕنٛدۍ شی تِم اگر ژھۄپہٕ کَرن یِم چھِ گۄناہ کَران نہ حظ وۄنۍ کیٛاہ گژھِ سانہِ وَننہٕ سۭتۍ امیٖر المومنین پٔرۍ واز گوٚو وۄنۍ تہِ برعکس امیٖر المومنین گوٚو شہید اوٚتانے کانٛہہ وَنن وول اوس سُہ تہِ درٛاو مگر ژھۄپہٕ کٔر نہٕ نہ ییٖتِس کالَس یَتھ دُنیاہَس منٛز اوس ییٖتِس کالَس أچھ یِم چشمہٕ نازنیٖن یَلہٕ آسَس
نصیحت وصیت یم ساری اس کران ذمہ دار علی سن شی کم ذمہ دار مت گچن کین مت بدلن دنیا میرے پگا امیر المومنین رٹی روز معاشر چے کیا کرو اس میں بول گو نہ سمجھ میں سب کروں نہ یا میں بول پت پی نے یہ پیوم تتراونی چ پر خوب امیر المومنین سترو ابن منجمن شمشیر میں سن تراون چپا بھی کہتے یا ترانا دھنٹا بھی کہتے یا تلم سنم باندھ کر ایم کو کیا کرتا ہم کو مکر کی مگر یہ ایم پچا میں مینے سماج اس مز گسن یہ چا کھرے بھی تے مش کرے سو ہم مان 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 فائل چھے بنا خوب بن تو مکو شروع دی تے یہ من اس تے فائل بڑی کم کام چھو مےٚ کوٚر بارہا عرض کہِ أسۍ چھِ اعتقاد تھٲیِتھ معادَس معاد چھُ ساروِیو کھۄتہٕ سخ ییٚتِنَس سانٮ۪ن شَہَن حِساب ہٮ۪ن أسۍ چھِ وۄمیدوار أسۍ سٲری چھِ وۄمیدوار اَسہِ اگر غلطی اَکھ کانٛہہ گٔے سَہوَن کانٛہہ غلطی گٔے پَگاہ یی رسول خۄدا صلی اللہ علیہ وآلہ وسلم شفیع اَسہِ ترٛاوَن پَگاہ تَتہِ وۄنۍ ییٚلہِ فرٛنٛٹ کھوٗلمُت آسہِ جنٛگ آسہِ کَران رسول خۄدایَس تہٕ رسول خۄداے سٕنٛدِس دیٖنَس سۭتۍ دیٖنُک لِباس لٲگِتھ أمِس کُس کَرِ شِفاعت أمِس کُس کَرِ شِفاعت دیٖن سَمجھُن گوٚو سُہ گوٚو سُہ ترٛوو اَسہِ کارٕے اگر کانٛہہ بیٚیہِ تہِ وَنہِ دَپان ہے یہِ اوٚتھ وۄنۍ اورُک اورُک وۄنۍ دیٖن سَمجھُن گوٚو پُے دیٖنٕچ درد گٔے بٔلۍ اَسہِ چھِ پنٛنِس پانَس برونٛٹھ کَنہِ دیٖنَس لُرٕ پار کَران أسۍ چھِ گٔنٛزراوان نوٹ کۭتیاہ رٔٹِس أسۍ چھِ پنٛنٮ۪ن شُرٮ۪ن ہُنٛد فیوٗچَرَس ذبح کَران مگر أسۍ چھِ وٕچھان اٮ۪کاوُنٛٹَس منٛز کۭژاہ پونٛسہٕ اَسہِ تٔتھۍ کُن نظر اٮ۪س اٮ۪م اٮ۪س آوا کِنہٕ نہ ٹِنۍ گوٚوا کِنہٕ نہ اَسہِ تٔتھۍ کُن نظر تہٕ دُشمَن یُس چھُ تٔمِس چھُ بہتریٖن لَشکرا بَنیمٕژ یِمو پنٛنہِ بربٲدی ہُنٛد پرٛوگرام پانَے لیوٚکھمُت چھُ تٔمِس چھَنہٕ محنت پٮ۪وان زیادٕ کَرٕنۍ نہ چھَس اورٕ ریزِسٹَنسٕے گژھان سُہ یی وَنان تہِ چھُ کَران قبوٗل کیٛازِ یِمو چھُنہٕ زانٛہہ کَلہٕ تھوٚمُت بۄن کُن کِہیٖنۍ یِمو چھُنہٕ زانٛہہ سوٗنٛچمُت کِہیٖنۍ یِمو چھُنہٕ وٮ۪داخ امیٖر المومنیٖن سٕنٛدۍ کَنو بوٗزمٕتۍ کِہیٖنۍ یِتھ کٔنۍ بوزٕنۍ پَزان یِمو چھُنہٕ زانٛہہ سوٗنٛچمُت کہِ یہِ امیٖر المومنیٖن ما چھُ مےٚ برونٛٹھ کَنہِ مےٚ وَنان لِسا یِمَن چھُ باسان اَکوُہ یِم کوٚر جِناز درٛاو امیٖر المومنیٖنَس کوٚر الوِدا اَسہِ بَنیو شفیع روزِ مَشہَر اَسہِ بَنے گیرَنٹی اَسہِ دیُتُکھ پاسپوٹَس مۄہر أسۍ تٔرۍ اَپلوٗد پَتہٕ یہِ دُنیا یُس امیٖر المومنیٖن یَژھان بَناوُن چھُ یہِ بَنیا کیُتھ یا نہ بَنیا سۄ چھَنہٕ اَسہِ چٔج خۄدا بہتر زَن ییٚمہِ دۄہ امیٖر المومنیٖن اَسہِ دامَن رَٹہِ دامَن کیٛاہ گریبان ییٚمہِ ساتہٕ رَٹہِ ییٚلہِ پِرٛژھِ میون ذِکِر کٔرِتھ ٲسِو فحشا تہٕ مُنکِراتَن منٛز مُبتلا گژھان یہِ کِتھ کٔنۍ اوس رَلان تۄہہِ کِتھ کٔنۍ اوسوُ کَران مےٚ چھُ اَکثر تۄہہِ ووٚنمُت شِیا أمِس گژھِ نہٕ سۄکھ آسُن کِہیٖنۍ أمِس گژھِ نہٕ آرام آسُن کِہیٖنۍ نہ گژھن أمِس دِنۍ آرام سان روزُن اَصلِیت چھِ یِہٕے چوٗنٛکہِ یہِ چھُنہٕ ژھۄپہٕ کٔرِتھ کُنہِ جایہِ بیٚہوٲنی لِزا چھِنہٕ أمِس دِوان مجلِس کَرنہٕ لِزا چھِنہٕ أمِس دِوان جلوٗس کَڑنہٕ لِزا چھِنہٕ أمِس دِوان یہِ کَرنہٕ وۄنۍ ییٚمہِ دۄہ یِمَن سارنٕے یَلہٕ ترٛٲیِکھ اعتراض وَغٲر زانُن گژھِ نہٕ مجلِس تہِ چھَنہٕ تِم مجلِس یِم جلوٗس تہِ چھِنہٕ تِم جلوٗس یِم مرضی تہِ چھَنہٕ تِم مرضی ییٚتِنَس اعتراض گژھان چھُ آیا یہِ یُس تفکُر امیٖر المومنیٖنَس خِلاف اوس سموٗدا تیٚلہِ چھِ أسۍ کامیاب گٔمٕتۍ نہ سُہ تفکُر چھُ وٕنہِ موٗجوٗد اگر موٗجوٗد چھُ تُہۍ کِتھ کٔنۍ چھُو علی علی کَران تۄہہِ کِتھ کٔنۍ چھُو علی علی دِوان کَرُن تۄہہِ کِتھ کٔنۍ چھُو دِوان یُس جِنازٕ روت تہِ درٛاو سُہ کِتھ کٔنۍ چھُو تُہۍ دۄہلہِ کَڑان تِمن چھُ توٚرمُت فِکرِ یِہِنٛدِس اَکھ وَننَس منٛز چھَنہٕ سۄ کَتھ کینٛہہ اَتہِ چھُ اِسمِ علی روٗحِ علی چھُنہٕ یُس زَن یِم ہٮ۪کَن نہٕ اَسہِ زَرَر واتنٲیِتھ کینٛہہ یِم اَکو یِم زٕ دۄہ کٔرۍتَن یا ژور دۄہ تُلۍ یہِ چھُے کَتھ یِمَن چھُنہٕ پَتہ کہِ أسۍ یُس یہِ جِنازٕ کَڑان چھِ یہِ چھا أسۍ سۄ مظلوٗمیت یاد کٔرِتھ کَڑان کہِ سٲنِس آگَس ووٚتھ نہٕ
جنازٕ تہِ کِہیٖنۍ. أسۍ چھا سُہ کَڑان کِنہٕ أسۍ چھِنہٕ کانٛہہ مٔیِت کَڑان شَدان لا الہ الا اللہ وحدہ لا شریک. اَڑٮ۪ن جایَن بوٗزُم جِناز چھِ یِتھَے کٔنۍ پَکناوان. یُس یہِ تُہۍ شبی ییٚتہِ کَڑان چھُ یہِ کیٛاہ چھُ؟ یہِ چھُ شبی. اَسہِ چھِ مظلوٗمیت پٮ۪وان یاد. پَتہٕ چھِ أسۍ جزا فضا کَران. یہِ چھِنہ کَران نماز چھِ پَران مرسی چھِ پَران کہِ سون آب گوٚو یوٗت مظلوٗم أمۍ سُنٛد جِنازَس منٛز ٲسۍ نہٕ ییٖتیٛاہ لُکھ. أسۍ چھِ وۄنۍ آز حٲضِر کٔرِتھ آبہٕ سانہِ أسۍ اگر تَمہِ دۄہ آسہو أسۍ دِمہو نہٕ سۄ ظُلُم گژھنہٕ کِہیٖنۍ. ہاوان کیٛاہ چھُ أزیُک. ییٚلہِ مۄردٕ چھِنہٕ أسۍ کَڑان مۄردٕ تٔمِس کیٛاہ چھِ أسۍ پَران؟ تَتہِ چھِ أسۍ مرسی پَران جِناز منٛز. تَتہِ چھِ أسۍ دٔبۍ تُلان تٔمِس کیٛاہ چھِ کَران؟ نِدا اَشدان لا الہ. بوٗزُم کَتہِ تام چھِ امیٖر المومنیٖن سُنٛد یہِ شبی نیران تَتہِ چھِ پَران اَشدان لا خۄدایا أسۍ کَمَن مُصیٖبتَن آے. شعوٗر شعوٗر اِمامت امیٖر المومنیٖن چھُ شعوٗر دِوان. وِلایت امیٖر المومنیٖن چھُ شعوٗر دِوان. یہِ چھُ شعوٗر دِوان اگر می سمے تمار تہِ بولہِ وقتٕچ حکوٗمت گژھِ درماندٕ گژھٕنۍ أمۍ سٕنٛز زیو کِتھ کٔنۍ کرمان. می سمے تمار چھا فِلاسفر؟ می سمے تمار چھا کانٛہہ بوٚڑ بار سکالر؟ نہ می سمے تمار چھُ اکھ عام انسان یُس کھۄرمہٕ کٕنان نٮ۪برٕ کَنہِ. مگر وِلایت علی یَس منٛز چھُس یوٗت شعوٗر آمُت کہِ ییٚلہِ زبان کھُلاوان چھُ تاغوٗتٕکۍ بُنیادٕ چھُ ہِلاوان. چارَے چھُنہٕ تِمن مِلان کیٚنٛہہ. یَتھ کوٗٹِس کھٲلوُن یَتھ کھۄرمہٕ کُلِس کھٲلوُن تَمہِ پَتہٕ ییٚلہِ وَنان چھِ وۄنۍ کٔڑِو سُہ زبان پٔتۍ کِنۍ نٮ۪بر. اَصلہِ شِیا چھُ یہِ اَصلہِ تشیع چھُ یہِ. وۄنۍ ییٚلہِ یِہوے بے شعوٗر بَنہِ ہُہ دُشمَنَس چھُ تٔمۍ چھِ گیم زیٖنۍ سُہ چھُ پوٚکمُت. حق علی سُنٛد چھُس حق علی سُنٛد چھُس. آز گژھِ نہٕ امیٖر المومنیٖن وٮ۪دار دیُن. آز گژھِ نہٕ امیٖر المومنیٖن کُنُے زوٚن نیرُن. آز گژھِ نہٕ امیٖر المومنیٖن چہس منٛز سَر وانُن تہٕ پَتہٕ کَرُن کَتھٕ پَتہٕ کَرنَس عرض یا علی کیٛازِ یِمَن لُکَن منٛز چھُنہٕ شعوٗرٕے بہٕ کٔمِس سۭتۍ کَرٕ کَتھ بہٕ کٔمِس سۭتۍ. بے شعوٗر جماعت آیہِ تِہنٛدِس دیٖنَس اوس نہٕ شعوٗر. تِمو کوٚر قتل امیٖر المومنیٖن. تِہنٛد دیٖن اوس تیُتھ خۄشک دیٖن تٔمۍ اوس نہٕ تِمن شعوٗر دیُتمُت کِہیٖنۍ. أسۍ چھِ آز تٔتھۍ وَنان اَسہِ نیوٗکھ اِمام بےٚ گۄناہ. اَسہِ منٛز کوٚڑُکھ اِمام تٔمِس اوس نہٕ خطا کٕہٕنۍ. أکۍ مذہبی نفرن مُتحجر ییٚمۍ سُنٛد مذہب تیوٗتاہ خۄشک اوس تٔمۍ ٲس بے شعوٗری ہٕنٛز شمشیر تُج جہالتُک زہر لوگنَس. سٲنِس اِمامَس ژوٚٹُن فرقہِ نوزُن. اِبنِ ملجم مُسلمان نٮ۪ماز پَران حافِظِ قۄران تمام چیٖز کَران اِسلامَس مُتعلِق مگر پونٛسہٕ سوٚمراوان شمشیر اَنان درٛوگ شمشیر اَنان درٛوج واریاہ درٛوگ ساسَس دِرہمَس شمشیر اَنان ساسَس دِرہمَس زہر اَنان. کوٚت پٮ۪ٹھ چھُ اِنسان یہِ بے شعوٗری کوٚت چھُ واتناوان؟ وجوٗدِ اقدسِ حیدرِ قرار چھُ أمِس باسان یہِ گوٚژھ نہٕ ییٚتہِ نَس آسُن کیٚنٛہہ. یِوان اورٕ ژوٗرِ ژوٗرِ ژھایہِ ژھایہِ بیٚہوان خوفَس منٛز گَرا أکِس گَرَس منٛز گَرا بیٚیِس گَرَس منٛز. چوٗنٛکہِ شعوٗر وٲلۍ چھِ تَرِ اِمام فِکرِ بے شعوٗرَس سُنٛد اِمام تَران تٔمِس چھِنہٕ اِمامَتٕے لَگان. پَتہٕ اَکھ چیٖز اوس یِمَن مُشترک. اِبنِ ملجم تہِ اوس نٮ۪ماز پَران امیٖر المومنیٖن تہِ اوس نٮ۪ماز پَران. اِبنِ ملجم چھُ اَکھ خاص وقت مُعین کَران علی مُرتضیٰ مارنہٕ خٲطرٕ. دیٖندارو بوٗزِو دیٖندار چھُ دیٖندارَس ماران خۄداے سٕنٛدِس گَرَس منٛز. مُسلمانَن اگر کٲنٛسہِ سوال کوٚر جواب کیٛاہ دِنہٕ یہِ کُس دیٖنا چھُو تۄہہِ؟ اَکھ چھِ قٲتِل تہِ چھُ کَران دعوا بہٕ چھُس دیٖندار مقتوٗل تہِ چھُ وَنان بہٕ چھُس دیٖندار. ہُتہِ چھُ اللہ اکبر کَران ہُتہِ چھُ شمشیر اللہ اکبر کٔرِتھ وایان.
امیر المومنین چھ فتن کڑان نبر لزا ضرورت چھ عزیزو ضرورت چھ ازادارو معرفت امیر المومنین عظمت رو تنہا عظمت رو تنہا ام سن تنہی ودنو فاطمہ باقر سچ فاطمہ امیر المومنین سن تنہی ودنو حضرت زہرا سلام یم تنہی حضرت زہرا ودنو اگر سو تنہی اس دمو امیر المومنین اس کر بد دعا جناب زہرا ایسا عام چھوس سوری وجہ اس نے کیا زخمن وجہ اس نے کیا ات تنہی دی وجہ عام چھو وعد کر جو جیالی دوبارہ تراؤں گو تنہا اما امی وعدک دیانا جو سی یقین یقین دیانا جو خدا کرن درجاتا یا آسان یمن مجلسن مز ٹھ پاران تہ دل پھرن امیر المومنین سن پانس دل چھ تہ اس ترو مت امیر المومنین آس و جمع پشیمان یا علی اس گو کنن اس گو کنن چاہے سارا سر تو آئے وہ تماش نشنی تو آئے وہ تماش نشنی علی مور کیا ہے یہ اس سانے وہ زندگی مظاہر بنیو یہ اس نے زندگی دیوان کرنے کے یہ اس امر بالمعروف جہاد تلاش عمل امیک واز آسان پر آج گسی خوش دے خوشور موت نے کن نہ حقیقی شی بنت آئی کہ اشرو امام اشرو امام امام داد آئی یور امیر المومنین از دیو دلاس یا علی تقدیر اوس یہ کہ آج گسک سے اس نش جدا اما یا علی اس تراوت یتس کالس اس یت دنیا آسمان یل ادبت دنیا آسمان گسو اس تلو وین تھا چانو دشمنو یوت علی گس نش زند روزن اما اس تھا ووت انشاءاللہ یہ سو ایک سایہ تلاش نش قبول آمین یت نس بہون ودون بوزون سمون یہ لول سان امیر المومنین سن آزادی کرن تھے ان قبول آمین اس کرن پگا روز محشر مشہور با امیر المومنین آمین آگا سائن سون بوز ہو کن چون بوز ہو اس کے چین حالات تو تکے اس آئی چگا سخ خوشحال نا سون حال تو چھو بان اس تیش ابن ملجمہ پہلی مجھ اندر کی تیمو چھو ایسی وجود ایک علین سرس پر شگاف لگائی سون حال چھو نسی اما اس مدوائی چھے سکر خدا اس کن استغاثہ خدا اس نے بارگاہ مزدل ات دب اس نو مین شی چھ آمن پشیمان چھ روسیا چھ آمن چھ پنیس آغس محفی من انشاءاللہ آسو صدل آمن سے میانو بزرگ بارو میانو عزیزو ماہ رمضان مقلو خدا بیتا نئی اکوہ میں آسواز از دیا خدا توفیق علی علی کرنا از دیا خدا توفیق قرآن ناطق سید وطن خدا بیتا غنیمت زیادہ عرض کرو پروردگارا میں کیا کمی گئی یہ ماہ رمضان اس منچو تو لچھا کرو رن بخشا لکڑ جمع تھا کہ یہ نظمی اس تیچ امید سانی آن اس تیچ یہ امید سانی ان ونہن تک اس گزران آمین خدا یا اچھو اس خدا اس کیا بس کام اس نصیب کر اک اک وہ امام حرم امیر المومنین اس ودہو امیر المومنین اس تیچ پرکی شیعہ سائز تمام خدا کرنا نصیب سائے
تَتھ ذٔریعہٕ برونٛٹھ کَنۍ بِہِو عرض کٔرِو یا اِمام چون شیٖشہٕ آمُت دوٗر مےٚ چھَنہٕ پَتہ کوف کِنۍ ہِنٛز نظر کَرٕ ہا بہٕ خۄدا سارنٕے کٔرِو نٔسی اَکھ دَردِ دِل اَکھ کَرو امیٖرَن بوزِ کُس أمِس وَنو بوزِ کُس اِمام چھُ أمۍ سٕے پَتہٕ چھِ أمۍ سٕنٛدے ییٚمہِ سٕنٛزٕے نٮ۪سبَت چھِ أمۍ سٕنٛزٕے شِناخت چھِ خصوٗصَن تُہۍ جوان خۄدا کٔرۍنو نٔسی اَتھ جوٲنی منٛز گٔژھِو یِمَن حرمَن منٛز بِہِو یِمَن حرمَن منٛز بِہِو أمیٖرَن مومِنَس سۭتۍ ہم کلام منٛز چھُ ییٚمۍ جہاد کوٚر کِہیٖنۍ اوس ترٛۆوُہَن ؤرۍیَن کوٚرُن مَکَس منٛز جہاد ترٛۆوُہَن ؤرۍیَن ترٛۆوُہ وُہَر اوس تَمہِ پَتہٕ یۄس باقٕے زِندگی ٲس سۄ گُزٲرٕن مدیٖنَس منٛز جہادَس خۄدا کٔرِن اَسہِ نٔسی یِم زِیارتَس گژھان چھُ یُن گژھُن نہ اَکہِ طرفہٕ آو مےٚ چھُ پھلٲنۍ بابہٕ کِنۍ اَژُن پھلٲنۍ بابہٕ کِنۍ چھُم نیرُن یِم چھِ مُستحبات یِم چھِ آداب یِم گژھن پالُن یہِ چھُ پَنٕنہِ جایہِ مگر اَکھ وقتا گژھِ کَرُن اَتہِ نَس بِہُن أمِس اِمامَس سۭتۍ کلام کَرُن تۄہہِ چھُو دِل پاک ییٚلہِ تُہۍ سلام کٔرِو نا امیٖر المومنیٖن ییٚلہِ تُہۍ دردِ دِل بٲیِو نا امیٖر المومنیٖن یُس آسان مُسافِر چھُ کانٛہہ چھُ نہ چھُ بوزَن وول کانٛہہ نہ چھُ رَٹَن وول کانٛہہ سفرَس منٛز چھُ مِثلہِ یتیٖم یِمَن نہٕ اِمام تِم چھِ یتیٖم یالی ژےٚ اوسُے عادت ییٚلہِ یتیٖما یی کانٛہہ پَتہٕ اوسُکھ دَستہٕ شفقت تٔمِس سَرَس پٮ۪ٹھ تھاوان پَتہٕ اوسَن کۄچھِ پٮ۪ٹھ بیٚہناوان پَتہٕ اوسَس احوال پُرسی کَران اگر سُہ وَدِ ہا أچھ اوسَس وۄتھراوان پانہٕ اوسُکھ وَدان کھٮ۪ن اوسَس دَہانَس منٛز ترٛاوان یالی أسۍ تہِ آیہِ ییٚتی یالی أسۍ تہِ چھِ مُسافِر اَسہِ تہِ رَٹکھٕ کۄچھِ پٮ۪ٹھ اَسہِ تہِ کَرکھٕ یہِ نوٲزِش ییٚمِس امیٖر المومنیٖن سَرَس پٮ۪ٹھ اَتھٕ تھایہِ تٔمۍ سُنٛد دیٖنہٕ دُنیا گژھِ آوُن نٮ۪مازَس زٕ رَکٲژ پَرِ مگر کَم زٕ رَکٲژ نٮ۪ماز زَن چھِ اِقتِدا کَران امیٖر المومنیٖنَس یعنی تَصوُر چھُ کَرُن امیٖر المومنیٖن چھُ برونٛٹھ کَنۍ نٮ۪ماز پَران أسۍ چھِ امیٖر المومنیٖنَس پَتھ کَنۍ نٮ۪ماز تَتھ نٮ۪ماز چھُ الگٕے مَزٕ آو الگٕے مَزٕ چھُ ہو ژھروٕے اَتھو ییٚلہِ کہِ راتھ کوٚرُم عرض کہِ دَپان ییٚلہِ کٲنٛسہِ بٮ۪مارَس گٔژھِو ڈٲلۍ ہٮ۪تھ ٲسۍزیو گژھان ییٚلہِ عیادَتَس گٔژھِو کینٛہہ ہٮ۪تھ ٲسۍزیو گژھان اَسہِ کیٛاہ چھُ أسۍ نِمو امیٖر المومنیٖنَس اَسہِ کیٛاہ چھُ تیُتھ یُس أسۍ امیٖر المومنیٖنَس کِہیٖنۍ علامہ شیخ جعفر شُستری رحمتہ اللہ علیہ فرماوان دوٚپُس یالی أسۍ چھِ آمٕتۍ ڈٲلۍ ہٮ۪تھ مولا وَنیو کیٛاہ دوٚپُس اَسہِ چھُ ترٛوومُت آز اَکھ گۄناہ یہِ اَکھ گۄناہ ترٛاوُن یہِ چھِ اَسہِ آمٕژ ژےٚ نِش مولا گژھِ خۄش یا علی اَسہِ چھِ آز عبادت ہا کٔرمٕژ اَسہِ چھِ خۄداے سٕنٛز عبادت کٔرمٕژ مولا گژھِ خۄش اِنشاء اللہ یہِ سٲنۍ عبادت تھایہِ قبوٗل کُنوُہِم ماہِ رمضان روٗز کِتھ کٔنۍ آیہِ شمشیر فرقِ نازن منٛز کِتھ کٔنۍ دِتۍ ژھٹھ امیٖر المومنیٖن کِتھ کٔنۍ پٔرٕن نٮ۪مازِ صبح اُستاد اوس نہٕ ہٮ۪کان ؤتھِتھ پَتھر اوس بِہِتھ اَما گرٛاے اوس کیٛازِ یہِ زہرٕ بٔڑِتھ شمشیر أمۍ اوس مَزَس شِکاف کوٚرمُت اَمہِ پَتہٕ عبادت کٔر ترٛٲوٕن نہٕ کیٚنٛہہ عبادت کٔر خاص عبادت خاص عبادت سر ژٔٹِتھ سجدٕ کَرُن یہِ چھِ بٔڑ عبادت سرس شِگاف آسہِ خوٗن آسہِ وَسان
سبحان ربی الاعلی رب العالمین بند گژھ خدای سند بارگاہ منز ذکر خدا کر قبول یم عبادت کرن اللہ تفصیل چھم نہ ون انشاءاللہ تا شم سارے پتہ عبادت امیر المومنین کس چھ کنو ہمچ کیا اس عبادت اما اکھ چیز جس نو ونیخ تان امیر المومنین اس وشنا جس نو ونیخ تان امیر المومنین اس وشنا سو کیا چھ امیر المومنین سن شان دے بڑن مانس دے حیدر قرار غیر فرار خیبر شکن آز نے حکام بھی تھی گر نمت بستر سجومت متقات تھائمت اما امیر المومنین از گرائی وار گاہے دشن کی گاہے خوری امام حسن مجتبی ایک طرف امام حسین بی طرف جناب عباس بی طرف ساری ودان زار زار موت چھ حق موت چھ حق تمنا علی اس مید شہادت نصیب گسن امیر المومنین گو کامیاب امس پی شہادت مگر یلی یم فرزند امس اتھ کن وچان اتھ کن مشق از دم وچمت امیر المومنین مش تکی ہزان دتمت امیر المومنین مش اتھ کن بیوٹمت آز یلی گرائی وان چس حسن مجتبی دپان میں پھٹ کمر یہ حالت وچ یہ حالت چھ میانہ خاطر واریہ سخ ات حالتس منز تسبیح پران تقدیس کران وصیت کران پنن نور دیدن وصیت کران پنن شیئن وصیت کران کلام کران پنن کور جناب زینب کبراس مختلف چیز گاہے وصیت کران امام حسن مجتباس یم کہ رات عرض کر گاہے کا وصیت کران یہ وات نزو میان شین گاہے تم یم عیادت اس یمن دوہن ایمان اسس تقوا کرزو اختیار خدا سز وقت رزو فکر نیران نیران تے میر المومنین اس یہ جماعت ایو سی بس نو وقت ڈالن کی یہ بس نو وقت ڈالن کی پانوں تھجو برادری یت دشمن پورنو مختلف وصیت کران یہ وصیت لاجن امیر المومنین امی ساتھ کرنے کی بلکہ یہ سفین پر واپس آو شاید آسیہ ستم علم سیطور متفکر مچھن زندگی زیادہ کی پت اس گاہ پہ گاہ وصیت آسان کران گاہ پہ گاہ اس وصیت آسان کران گاہ امر بالمعروف اچھ وصیت کران گاہ اصلاح ذات البین اچھ وصیت کران گاہ قرآن اچھ وصیت کران اتنو قرآن تنہا ترائیون گاہ خانی کاب اچھ وصیت کران مختلف موردن مز وصیت کران اما حال چھسن کیا سوچ سوچ ورہ زیادہ کلام کرزو من آز شنا علی تحتات تسمز آز حکم جواب دیت میں چھ زعف آمت چھو یمنی متقان مز بھی رات شب ہو یا آز دو ہو یس بنیو روزی یا شب وفات امیر المومنین علیہ السلام ساری اج بہت امیر المومنین از گش گسا واوی لا وکان ساری بہت امیر المومنین بہوش شوا امام حسن مجتبی اس کو نظر کران یعنی نور دید سکیار جس کا انزار یعنی جگر پار سکیار جس کا انزار زار ودان امام عرض کران بابا یہ کچھ نہ اس حالت تو ہی گمز شو بکت کر روز تابسان میانی گمر مواد اچھ ساری مظلوم اما میں یہ اچھان چھس اگر چھ تھی اچھا چھ ودان گاہے چھس ودان میانی گمر اچھس نہ چمان مشکوان سدو حیات یہ چھ ترک چھک آسک کران زارس گاہے نظر کران سید شہدہ اسکن یعنی امت کے شہید چاہنے ودن سے چھن جگرس پار پار گسان
دستہِ مبارک تُلان اوش وَتراوان یہِ سیٖنَس پٮ۪ٹھ تھاوان خۄدا بہتر زانان امیٖر المومِنیٖنَس کیٛاہ یاد پٮ۪وان امیٖر المومِنیٖن ژھۄپہٕ کَرناوان سید شُہدا ژھۄپہٕ کَرناوان اما ییٚلہِ کوٗر یِوان چھَس زینب یِوان سۄ ییٚلہِ بابہٕ سُنٛد حال وٕچھان سۄ زار زار وَدان سۄ فریاد دِوان اِمام نہٕ وَنان زینب ژھۄپہٕ کَر نہ دَپان دیٖوُس وَدنہٕ دیٖوُس وَدنہٕ یا اِمام کیٛازِ خۄدا بہتر زانان مےٚ پَتہٕ پَتہٕ وَتھرایہِ سوش ٲخری ساتن منٛز بابہٕ سٕنٛز حالت وٕچھِتھ تاپ چھُس نہٕ یِوان زارٕ زارٕ وَدان عرض کَران بابا بہٕ ہٮ۪کا کلام کٔرِتھ کوٗر میٲنۍ کیٛاہ چھُے پرٛژھُن بابا مےٚ چھُ حدیٖث اکھ بوٗزمُت اُمہِ ایمنن چھُم حدیٖث بوٗزمُت ووٚنمُت بابا بہٕ چھَس یَژھان چانہِ زبٲنۍ بوزُن علی مُرتضیٰ زار زار وَدان زار زار وَدان کوٗر میٲنۍ یہِ ژےٚ اُمہِ ایمنن ووٚنُے تی چھُ حدیٖث تی چھُ صحیح چھُ بابا بہٕ چھَس یَژھان چانہِ زبٲنۍ بوزُن کوٗر مےٚ چھُے نہٕ تیوٗتاہ حال بہٕ وَنے ژےٚ تی بیٚیہِ اما مےٚ چھُ یاد پٮ۪وان یہِ ووٚنُے نہٕ اُمہِ ایمنن بابا کیٛاہ کوٗر میٲنۍ کوف آسہِ کوفٕکۍ بازر آسن لُکھ آسن بالادن بابا مےٚ وَن کیٛاہ گژھِ اِمامَس کیٛاہ یاد پٮ۪وان گویا أمِس پنٛنہِ کورِ کُن نظرہ کَران زینب پَردَس پٮ۪ٹھ کوٗتاہ اہتمام چھےٚ کَران اما زینب یِہوٚے خوف آسہِ ییٚتہِ چھِ آز احترام چھی ییٚلہِ نیران چھَکھ أنٛدۍ أنٛدۍ چھی روزان ژادَر چھَکھ کَلَس ترٛاوان پَتہٕ اگر کٲنٛسہِ ہُنٛد گژھان چھَکھ کانٛہہ نامحرما چھی نہٕ وٕچھان اما زینب وَختاوان یِہوٚے خوف آسہِ یِمَے بازر آسَن یِمَے خوفٕکۍ لُکھ آسَن میٲنۍ أسیٖر
یہ زینب کتھ کنی آس کہ آس نن سی اونٹس سوار زینب یمنی کوچن تو بازرن آس پھیران اما کلس آس نان یم خوفک لک آس تک تماش وچان مے سہ وقت یاد پیوا مجھے چم کھج پنس دل بندس وصیت کران ودا کران ساری ودان ساری ودان امیر المومنین بت کران موجود موجود بشس وچان یہ کہ رسول خدا استاد پیغمبر خدا استاد یہ کہ میون چچ باب سید الشہدا حمزہ استاد یہ کہ میں بوئے صاحب جعفر استاد ابا یا علی جلدی کر میانن غمن میول دوا می غم اس می زخم اس می د بنیر مشت من گوا یہ کہ ملائک وسان یہ کہ آسمان پٹ ملائک وسان یہ کہ تی تو فاطمہ زہرا عزادارو یاد چھو یل قبر سو یوٹنا قبر پہ تمنا سارا علی اس خاطر ساری پر بڑ سزا چھ سچی کہ مے چھ زندہ روزن بچانے پت کاش بہ مرہ آج یہ کہ زہرا مے چھ قسم ملاقات اس یا حسن سچک مے آنے طرف ولی مے دی سو قسم پنے گھر دی زم قسم روت کے تل سے میون جناز عزادارو اشنا خلیف مسلمان اشنا خلیف مسلمان یا حسن روت کے تل سے جناز برہم طرف رئیزو سیال پیت کن دیزو سناک کئیزو یا بی آبان کن امیر المومنین است کوف اس پس جائے امیر المومنین است کوف اس مز کبر انیر جو انبیاء بان کن یپر یپر جناز پکیو تپر تپر پکنے جو یت نسیم نمیو تت نس رکے جو میانی گبرو میانی حسن میں پرز نماز سخت تکبیر پرزس سخت تکبیر پرزس یہ خاک تل جو تھود سوشک ایت آسی کبر ایت کبری من سوزم تھی قبر من سوزم یل خاک پہ ترا قبر ہند نشان تھز نشان روز آز علی مرتضی یہ وصیت کر میان نور دید گرس مز روت دیزم کرزم غسل کفن ولزم کیا نفر ہت نیر جو انبیاء بام یل قبر صاحب ہم یسنا قبر ہند نشان تھاوا پدا بہتر زانا زینب انت آستائی بوزمت زینب اس آستا کنن گمت سنت آ گئی کوئی عزادارو یہ کو سنت آ گئی کوئی
اسہِ اگر معموٗلی نفر مران أسۍ چھِ سارنٕے آلو کران دپان چھِکھ ؤلِو اسہِ موٗد مول موٗد بوے موٗد ؤلِو پتہٕ چھُ سانٮ۪ن یِمن زخمن اکھ مرحما میلان ییٚلہِ محلٕکۍ نیران پتہٕ پتہٕ دپان ؤلِو تُلوُن یہِ نِوان چھِ جِناز یِم دۄکھٕ لد ییٚلہِ اتھ تشی جِنازس کُن نظر کران دپان شُکُر خۄدایا أسۍ درٛایہِ نہٕ کُنی زٔنی کینٛہہ اسہِ درٛایہِ محلٕکۍ سۭتۍ سٲنِس مٲلِس کوٚرُکھ تشی جِناز اصٕل پٲٹھۍ اما امام علی سٕنٛدۍ یتیٖم کیاہ وَنان یتھ مجلس منٛز چھِ بیمار نظرت تل چھِ بیمار بیمارو چھُ اِنتِماس کوٚرمُت خۄدایا قسم چھِ امیٖرن مومنیٖن سُنٛد سارنٕے بیمارن کر شِفا یہِ قابِل عاجل عطا خۄدایا قسم چھِ اولاد امیٖرن مومنیٖن یِمن سختریٖن وقتا اوس ییٚلہِ بابہٕ اوسُکھ وصیت کران بہٕ چھُس خلیٖف مےٚ زانن سٲری مگر میٲنۍ قبر نہ تھٲیزیو نہٕ نٔنۍ خۄدایا قسم چھِ یِمنٕے یتیٖمن ہُنٛد ییٚمِس نہٕ اولاد عطا کوٚرُن خۄدایا تِمن کر اولاد صالح عطا خۄدایا سانٮ۪ن گۄنہن کر گُزران ییٚلہِ یہِ ؤسیت پنٕنٮ۪ن یِمن منٛز گٔمٕژ آسہِ حالا بہٕ وَنہٕ زبانہِ حال یِتھ کٔنۍ ییٚلہِ یِم واپَس آسن آمٕتۍ دفن کٔرِتھ دستوٗر چھُنا یی یِم بیٚنہِ ماجہِ یِم أنٛدرٕ چھِ آسان یِم چھِ نیران نالہٕ مٔتۍ رَٹان یِمن دَپان چھِ کوٚروٕ نہ دفن سووٕ نہ قبرِ أمِس آو زخم کَلَس خوٗن ماس قبرِ تھوٚو سا نِشانہٕ وۄنۍ ؤنِو أسۍ کَر گژھو کَتھ قبرِ پٮ۪ٹھ أسۍ تہِ گژھو پنٛنِس مٲلِس فاتِحَس اما زینبَس کیٛاہ وَنان تہٕ زینب صبر کَر صبرن صبر کیٛازِ بٲے صبا کیٛازِ بابن کٔرٕے وصیت میٛانہِ قبرِ سٲیِو قبرِ ہُنٛد نِشانہٕ تھٲیزیو نہٕ کینٛہہ زینبن آسہِ فریاد دیُتمُت بابا نصیٖب چانہِ قبرِ پٮ۪ٹھ تہِ یِنَس أسۍ ہٮ۪کو نہ چانہِ قبرِ پٮ۪ٹھ تہِ فاتی پٔرِتھ بابا یہِ کُس مُصیٖبت خۄدا بہتر زانان اہلہِ بیتِ رسولِ خۄدایَن منٛز کۄس سنتھا گٔے قٲیِم کۄس سنتھا گٔے قٲیِم یہِ سورُے وُچھ أمۍ دۄکھٕ لدٕ کورِ جِناب زینب بیگ گُمراہ یہِ سنت وٕچھِن کینٛہہ جِنازٕ وٕچھ أسۍ گژھو تشریح کرنہِ امیٖر المومنیٖنَس اما کینٛہہ جِنازٕ وٕچھ بعد حظ پیغمبر امہِ گرٕ منٛز اکھ ووٚت اَرداہ ؤرِش کورِ ہُنٛد اَرداہ ؤرِش کورِ ہُنٛد یہِ جِنازٕ ووٚتھ روتلہِ کٲنٛسہِ گٔے نہٕ خبر ییٖتِس کالَس یہِ قبرِ سٲوٕکھ آیہِ صُبحن یالی ژےٚ کیازِ کٔرٕتھ نہٕ خبر أسۍ یِمو تشی جِنازٕ کَرنہِ دوٚپنَکھ فاطِمَن ٲس وصیت کٔرمٕژ مےٚ گژھِ نہٕ تشی جِنازٕ کانٛہہ کَرُن بیٛاکھ جِنازٕ ووٚتھ بیٛاکھ جِنازٕ وٕچھ زینبن وۄتھان کُس کوف کِس غریٖب سُنٛد یا حسن روتلہِ کٔڑزٮ۪م روتلہِ سٲزٮ۪م میٛٲنۍ قبر ہٲیزِ نہٕ کٲنٛسہِ زینبس دِلس پارٕ پارٕ گژھان مےٚ اوس قبیٖلہٕ دار مول مےٚ اوس خلیٖفہٕ مول أمِس کیٛازِ درٛایہِ نہٕ لُکھ پتہٕ پتہٕ یہِ کیٛازِ کوٚڑُکھ روتلہِ اما بیٛاکھ جِنازا درٛاو دوٚپَس زینب ژےٚ نَے روزی نہٕ ملالہٕ یہِ جِنازٕ کَڑوون دۄہلہِ یہِ جِنازٕ تُلوون دۄہلہِ یہِ کٔمۍ سُنٛد زہر لد امام حسن مُشتبہ یہِ جِنازٕ وٕچھ دۄکھٕ لد بیٚنہِ وٕچھ جِنازٕ دوٚپُن وَلہٕ اگر زہر دیُت حظ اما جِنازٕ درٛاو دۄہلہِ مدیٖنٕکۍ لُکھ درٛاے پتہٕ پتہٕ اما کَمٕے کالا گوٚو خبر آیہِ زینب ژےٚ بوٗزتھا ژےٚ بوٗزتھا
اسہِ اوس دفن کرُن چون بوے مظلوم پہلوس پیغمبر اکرمس اد کوروں نہ نہ تمس دتوک نہ دفن گژھ واہ وقت کوروں تو بس رو جنت البقیع اسمس یہ چھن مسئلہ مصیبت چھن یہ مصیبت چھ یہ چاینس بوے سامنس ات جنازس لگے تیر زہرن اد بوے سندس بدنس لگے تیر زینب کیا کر اکوئی جنازا وچھو بس دوہن وچھو ات کی دتو نو پکن ون کوت گس و کوسس کمس ون و وچ کر بلا آزادارو جناب زہرا پہلو پھٹرو ہس اما جناز تل ہس جناز تل ہس روت لے سہی روت لے سہی یتیمو وچھ سانہ ماجہ وچھ سیم کڑک توبوت کڑک علی مرتضیٰ اگر کمی تہ پت پت درائس اما جناز وچھ نکھس پہ تلک محمد حنفیہ اس امام حسن مجتبیٰ اس مظلوم کربلا اس علمدار اس ساری اس پت پت پکان زینبن وچھ امام حسن مجتبیٰ سن جناز زینبن وچھ مگر اس جناز نو وتھ یتن نکھے کس یس پروک سر زمین کربلا اس پہ تو پک ترمون نوز بلہ وکھنس جانور آیا چور حمال اس نا کربلا اس پہ یم فریاد دن ماتل غریب مات شہید پتا یہ بدن آج اکس مسافر سن بدن پیمت کس نکھ دی کس نماز پری کھ آو نوٹ کن چھکل اد بین دکل اد بین گمن ڈکر مز بین وار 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 وز قتل گاہ وز قتل گاہ نظر کر کت بدنس کت بدنس سر رستی بدنس سر رستی بدنس گل رستی بدنس اوریان پہ مجھ بدنس چھکل اد بدنس ات بدنس تیر آمت ات کان آمت ات شمشیر آمت یہ بدن گر سمن تل پامال گمت زینبس لول آمت دبا پہ سبا بارٹھا یہ بدن نال مت مگر یہ بدن نہ تھوتی وتھان بہ سبا بہ کر بدنس لوٹ مگر ات بدنس نہ جایا کہیں وہ کیا کرمس ون کمس ون مے کیا گو یت دلس کمس پائے حال نظر کرن مدین بڑ بابا بڑ بابا جلاک مجھ زینب ودا پوس کا آزل حسین مرب ملو بدما مقدم الازا بڑ بابا آسا خدایا سارے کر نصیب زیارت امام حسین یہ وس قتل گاہ یاد پینو وداخ جناب زینب کبرا مدیر کن صدا دوا بابا ول وچن یہ کہ حسین چور یمس حسینس تا چھک نو تھومت پرون جامہ بدنس مے کڑک مسافر موج مگر تمہ سا ووم بابن کفن مے اس مسافر مول مگر تمہ سا ووم کفن
اما حسین یہ چھ پیمت یا تا پتہ چھ سکی پر بڑ بابا اسا درا یمس نا کفن یمس نا تری کا کفن بدل کیا چھس ایم سی نس بدل چھ کا زمین کربل